باقین فرقہٕ درٛایہِ نہ مُختلِف پٔتمِس دورَس منٛز، پٔتمِس زَمانَس منٛز، بِلکُل خوارِج درٛایہِ. خوارِجو ووٚن صحابَن تہِ کہِ تُہۍ چھُو کٲفِر. تِمو ووٚن علی رضی اللہ عنہ کہِ ژٕ چھُکھ کٲفِر. کٔمِس ووٚنُکھ؟ علی رضی اللہ عنہ ووٚنُکھ ژٕ چھُکھ کٲفِر. کیٛازِ؟ ووٚنُس ژےٚ کیٛازِ ییٚلہِ ژےٚ معاویہ رضی اللہ عنہ سۭتۍ گٔے اِختِلاف، ژےٚ کیٛازِ بَنووتھَن فٲصِل ابوٗ موسیٰ اشعری رضی اللہ عنہ، ژےٚ کیٛازِ بَنووتھَن فٲصِل عمر ابن العاص رضی اللہ عنہ؟ کیٛازِ؟ ووٚنُس ژٕ چھُکھ مُشرِق، ژٕ چھُکھ کٲفِر. کیٛازِ؟ اِنِ الحکم الا للہ، فٲصلہٕ کَرنُک حق ہَسا چھُ کٔمِس؟ اللہ تعالیٰ. ژےٚ کیٛازِ بَنٲیتھَکھ ہُم فٲصِل؟ اور تِمَن کیٛاہ وَنہٕ؟ تِم آے پوٚتُس گالنہٕ ہا، تِمَن آے گَردَن ٲسۍ ژَٹنہٕ. تِمَن سۭتۍ گوٚو اِبن عباس صٲب مُناظرٕ کَرنہٕ خٲطرٕ، اور سُہ چھُ بَڑٕ بہتریٖن مُناظرٕ. ییٚلہِ تۄہہِ بیٚیہِ کانٛہہ ٹاپِک آسہِ ہا کُنہِ دۄہ، سُہ گژھِ تھاوُن. تَمہِ تَل کَم کَم فوایِد چھِ مِلان. اِبن عباس صٲبَن کِتھ پٲٹھۍ کوٚر مُناظرٕ تِمَن سۭتۍ، اور تِم آیہِ باز کۭتیٛاہ آیہِ تَمہِ منٛز، اور باقٕے آیہِ کَتراوان. مطلب مِثال کے طور پر کہِ یہِ مسجِد شیٖرو سَجٲوٕ تۄہہِ، کۭژاہ علاقہٕ آسَن تۄہہِ تِم ییٚتہِ نہٕ وٕنہِ مسجِدٕے آسہِ، تِم آسَن ٹیٖنہٕ مسجِد آسَن تۄہہِ. اگر تۄہہِ یِم رۄپیَس 10 لَچھ یا 8 لَچھ یا 5 لَچھ لٔگِو تۄہہِ ہٮ۪تھ، اَتھ بَنہَن کٔژ زٕ مسجِد بَنہَن اَتھ لۄکچہِ لۄکچہِ چھِنہ. اَکھ اِنسان گژھِ آسُن مومِن چھُ آسان، چالاک دانا آسان. یہِ چھُنہٕ کیٛاہ اَکے واجہِ کِنۍ چھِ أمِس دۄیہِ لَٹہِ ژوٚپ لَگان، یہِ چھِ باقٕیَن نِش نصیٖحت کَران. تۄہہِ چھو ذِمہٕ دٲری یَتھ منٛز، یَتھ علاقَس منٛز گژھنہٕ یِم، یہِ چھُ گژھان پَتہٕ ہر کُنہِ جایہِ، مگر کوٗشِش چھِ أکِس اِنسانَس کَرٕنۍ. أسۍ گژھو نہٕ قیامتٕچ نِشٲنی بَنٕنۍ. آوا سَمٕجھ؟ السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم أخلص نياتنا لوجهك الكريم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أخلص نياتنا لوجهك الكريم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. تمام تعريفات الله تعالى سكن يسبحه لا شريك شو ییٚمِس نہٕ رۄبہٕ آسنَس منٛز، معبوٗدِ حقیٖقی آسنَس منٛز، اور ناوَن تہٕ صِفاتَن منٛز کانٛہہ تہِ شریٖک چھُ، یُس تَنہِ تَنہا عبادتَس لایق چھُ، عبادتُک مُستحق چھُ، یِمَن تہِ اللہ تعالیٰ ہَس ترٛٲوِتھ عبادت چھِ یِوان کَرنہٕ، تِمو منٛز چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق، بٔلکہِ یُس تہِ اللہ تعالیٰ ہَس ترٛٲوِتھ بیٚیہِ کٲنٛسہِ عبادت کَرِ، سُہ بَنوو تٔمۍ پنٛنہِ خٲطرٕ باطِل معبوٗد، چاہے سُہ کانٛہہ برگُزیٖدٕ پیغمبر ٲسۍتَن یا کانٛہہ فرشتہٕ ٲسۍتَن. عبادت شوٗبہِ نہٕ کٲنٛسے، عبادت شوٗبہِ صرف تٔمِس واحد ذاتَس یُس اللہ تعالیٰ سٕنٛز ذاتِ مُبارکہ چھےٚ. بیٚیہِ سٕنٛدِ دروٗد و سلام محمد رسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ،
یم اللہ تعالیٰ سند طرف آخری پیغمبر بنائت سوزن آئی یمو پتہ بی کان پیغمبر یین سوزن تم آئے اس کن تمن پیٹھ آئے نازل کرن کتاب یتنا قرآن مجید اس اللہ تعالیٰ سند کلام چھ اس اللہ تعالیٰ حقیقت کلام کور اس جبریل علیہ الصلاۃ والسلام بوز اور تم وات محمد الرسول اللہ صلی اللہ علیہ وسلم نش اور پتہ کر تک تشریح رسول اللہ صلی اللہ علیہ وسلم اور یہ زی چیز تم قرآن تو سنت رسول اللہ صلی اللہ علیہ وسلم فرمو اگر تھی یہ مضبوطی سان رٹو تھی گھو نہیں تہ گمراہ اگر تھی مضبوطی سان یہ دنوئی چیز رٹو قرآن تو بیس سنت اللہ تعالیٰ سز کتاب تو بیس نبی صلی اللہ علیہ وسلم سنت تھی گھو نرگز تہ گمراہ اللہ تعالیٰ دین اسہ یہ زی چیز مضبوطی سان رٹن توفیق بی دین تتھے پٹھ ان دنونی چیزن پٹھ عمل کرن توفیق ات پٹھ تمو گڈنکیو جماعتو صحابہ تابعون اتباع تابعین ات پٹھ تمو عمل کر است دین اللہ تعالی تتھے پٹھ عمل کرن توفیق آمین یا رب العالمین یس اسی ٹاپک چھو یت متعلق اسی کتھ کرن چھ سو چھو جنت اس متعلق کتھ متعلق جنت اس متعلق صفۃ الجنہ و طرق الموصلۃ الیہا یعنی جنت جنت کیت جنتس متعلق وچھو اس اور دیم بے کم وات چیم جنتس تین واتن یہ سارے پتہ بہ کت زبان مز کت کران کشر پہ نا کران تران فکری سارن پہ چھنا اڑ ونان اس گو کل پیٹ آو نا سمجھ کہین ان شاء اللہ پتہ ونزو نا لاسٹس کہین گو بہت کران کشر پہ کت نا کران اس لیے تھی بوجھو ان شاء اللہ تعالیٰ اس یتن درس دمو نا وچو اگر یہ مطلب یہ درسس مز مکلو نا یہ سوری ٹاپک تو ٹھیک نت اگر اس باسہ زیادہ ٹائم گو تیل پہ بیا درس تو تھی رٹو چھنا سل پتہ ریت کھنڈ گھت جلدی نا کی گو ان شاء اللہ تعالیٰ اس یت متعلق اس کت کر سہ جنتس متعلق اور بی جنتس تام واتن واجنہ وت اور ات مز وچو اس کی چیز گڈنت وچو اس اخ مقدمہ مقدمہ گڈ گو ابتدا امس اس کرو گو اخ چیز دم وچو اس جنت کت ونان چھو تھی پتہ تھی لیکن ٹاپک یتھے پہ پکان تریم چیز وچو اس جنتک ناو جنتس کس کس ناو آمت گھس نا اس یعنی اخ انفارمیشن روز اس یاد ہاں جنتس کم کم ناو آمت اور ژورم چیز وچو اس کیا جنت چھا ونکس موجود کن کہین جنت چھا ونکس کن کہین کن صبح آئے اللہ تعالیٰ بروٹ کن اور پونچم وچو اس جنت کت بن چھا کن ہری مسلہ تو شیم وچو اس کیا جنت گھا زان ختم پوتس جنت گھا ختم تہ کن جنت روز ہمیشہ اور ستم وچو اس جنتس مز کت پہ گھن جنتس مز گھن اس مختلف لک مختلف طریقن پہ داخل جنتس مز داخل گھنک مختلف طریقہ کیا کت پہ گھن جنتس مز لک داخل اور کم قسمک لک گھن داخل گڑ کم گھن پوتس کم گھن اور اٹھم وچو اس کہ جنتی کم جنتی کم پتہ گو نیم جنتس مز کم کم نعمت کیا آب ما آو تھوڑا جنتس مز کم کم نعمت جنتس مز کثیر نعمت ونان اکس سانو اسلافو مز ووک اکس جنت چن نعمتن متعلق ون تہ کی ونس فیہا رسول اللہ تت رسول اللہ صلی اللہ علیہ وسلم آو سمجھ یعنی یہ ساروی کھت بڑ نعمت کہ اس گھو تت جنتس مز یہ اللہ تعالیٰ سن ساروی کھت برگزید پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم بیس باقی پیغمبران کرام تو بیس علماء چھنا علماء یم تہ پتہ کن گزرے اور یم تہ آز ان شاء اللہ تعالیٰ یم ساری کت مز آسن جنتس مز یہ بجو نعمتو مز گو بہرحال سہ وچو اس اور جنت کن نعمتن متعلق اخ کتاب تک ناؤ حادی الارواح الى بلاد الافراح سو کس کتاب ابن القیم رحمۃ اللہ صاحب دون جلدن مز کسن جلدن مز دون جلدن مز ونان سہ کہ بڑ بڑ زی جلد ونان جنتس مز کم کم نعمت آسن آو سمجھ ان شاء اللہ تعالیٰ سہ وچو اس ہاں گو فی الحال اس گو یمن نون چیزن تحت کرو اس ان شاء اللہ تعالیٰ کت تو ہر کس مل مے تل فائدہ ان شاء اللہ تو تہ تہ ملو فائدہ بیس بوڑ بار چیز اس گھس اخلاص آن یت مجلس مز بہنس مز اس گھو بہت بہت آن اللہ تعالیٰ سند خطر کس رز کر خطر نی دنیا کن لکو مز کس رضامندی حاصل کرنے خطر نی
بلکہ رۄبہٕ سٕنٛز رضامٔنٛدی حٲصِل کَرنہٕ خٲطرٕ گژھو أسۍ آسٕنۍ ییٚتٮ۪ن بیٖٹھمٕتۍ. اگر اَسہِ پَتہٕ اَکوے حرف تہِ سَمٕجھ یِیہِ اَسہِ گٔے رۄبہٕ سٕنٛز رضامٔنٛدی حٲصِل. اَکہِ دۄہ اوس اَکھ لٔڑکہٕ اوس, سُہ اوس مےٚ نِش عربِک پَران. وٕچھِ تِم عربِک چھِنہ دُروٗسُل لُغت تیٚلہِ عربی ٲسۍ نہ یِمَن آسہِ پَتہ یِم چھِ پَران چھِ لۄکٕٹۍ. سۄ چھِ ترٛٮ۪ن جِلدَن منٛز چھِنہ, تَتھ چھُ گۄڈنیُک لۄکُٹ, پَتہٕ دوٚیِم تَمہِ کھۄتہٕ بوٚڑ, اور ترٛیٚیِم چھُ واریاہ بوٚڑ, اور گۄڈنیُک چھُ سَہل. تِم آیہِ واریاہ لٔڑکہٕ, ووٚنمُکھ ہے تُہۍ کۭتِس کالَس پٔرِو, ووٚنُکھ أسۍ حظ پَرو ہَفتہٕ کِس ہَفتَس, بیٚیہِ صُبحٲے. ٹھیٖک چھا, وۄنۍ چھِ اَکھ زٕ ہَفتہٕ گٔے تہٕ پیٚیہِ نٮ۪صٕف, دَہو منٛز روٗدۍ کٔژ, پانٛژھٕے. مٔتھی زٕ ژور ہَفتہٕ گٔے تہٕ تَتہِ روٗدۍ زٕے, کٔژ روٗدۍ, زٕ روٗدۍ تَتہِ ٹوٹَل دَہو منٛز. اور تِمو مۄکلو گۄڈنیُک جُز, مۄکلو تِمو. وۄنۍ یُتھُے دٔیِم گوٚو نہ شروٗع, پَتہٕ روٗد اَکوے, یُتھُے دٔیِم گوٚو شروٗع پَتہٕ روٗد اَکوے. تٔمۍ ووٚنُن مولوی صٲب مےٚ نہ حظ چھُنہٕ سَمٕجھ یِوان کِہیٖنۍ تہِ, ووٚنُن اَکھ رَس تہِ چھُنہٕ مےٚ سَمٕجھ یِوان, مگر توتہِ گژھِ ہا نہ رۄبہٕ سٕنٛز رضامٔنٛدی حٲصِل, کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو من سلک طریقاً یلتمس فیہ علما سہل اللہ له طریقاً لہو بِہی طریقاً الی الجنۃ او کما قال علیہ الصلوۃ والسلام. یُس کانٛہہ وَتھ رَٹہِ ییٚمہِ ذٔریعہِ سُہ علم حٲصِل کَرِ, اللہ تعالیٰ کَرِ تٔمۍ سٕنٛدِ خٲطرٕ جنتٕچ وَتھ آسان. رسول اللہ صلی اللہ علیہ وسلم ما فرمو کہِ یہِ گژھِ واتُن علمٕچ وَتہِ ہِنٛدِس ٹاپَس, سُہ گژھِ منٛگُن رۄبہٕ زِدنی علما, لیکِن شروٗع چھُنہٕ أمِس کَرُن بیسِک چیٖزو پٮ۪ٹھ, لۄکٹیو لۄکٹیو چیٖزو پٮ۪ٹھ. گوٚو غرض چھُ اَسہِ, أسۍ چھِ یَتھ علمی مجلِس منٛز بِہِتھ, اَسہِ چھِ اُمید کہِ اللہ تعالیٰ کَرِ اَسہِ جنتٕچ وَتھ آسان, اللہ تعالیٰ کٔرِن اَسہِ جنتَس منٛز داخِل اور جہنم نِش دِیِن نجات. گوٚو گۄڈنیُک چیٖز یُس اَسہِ اوس وَنان, نَو چیٖز چھِ اَسہِ ذِکِر کَرٕنۍ. گۄڈنیُک چیٖز چھُ مُقدِمہ, یعنی شروٗعات, اَسہِ کیٛازِ پَرُن چھُ جنتَس مُتعلِق, کیٛازِ پَرو أسۍ. تَتھ منٛز چھُ اَسہِ تھاوُن یاد کہِ اللہ تعالیٰ ہَن یُس دیٖن ہٮ۪تھ پَنُن ٲخری پیغمبر سوٗز, محمد الرسول اللہ صلی اللہ علیہ وسلم, تَتھ دیٖنَس چھِ وَنان الاسلام. تَتھ دیٖنَس کیٛاہ چھِ وَنان, اگرچہِ سارنٕے پیغمبرَن ہُنٛد دیٖن اِسلامٕے چھُ, اگرچہِ سارنٕے پیغمبرَن ہُنٛد دیٖن کیٛاہ چھُ, تِم ٲسۍ سٲری مُسلمان, لیکِن یُس محمد یعنی رسول اللہ صلی اللہ علیہ وسلم ہُنٛد دیٖن اِسلام چھُ, اَتھ منٛز چھِنہ پَتہٕ توحیٖدٕچ دعوت ٲس سارنٕے پیغمبرَن کُنی, ہر کانٛہہ پیغمبر اوس پنٛنِس قومَس وَنان کہِ أکِس اللہ تعالیٰ سٕنٛز عبادت کٔرِو, لیکِن پَتہٕ ٲس شریعت آسان مُختلِف, ہاں قوا یعنی عبادات کِتھ پٲٹھۍ چھِ کَرٕنۍ مُختلِف. اور سُہ چھُ سُہ یُس ٲخری پیغمبر چھُ محمد الرسول اللہ صلی اللہ علیہ وسلم, یعنی اَتھ چھِ أسۍ وَنان الاسلام الخاص. یہِ چھُ ہُمو تَمام یعنی تَمام پیغمبرَن ہُنٛد دیٖن اوس اِسلامٕے, لیکِن یہِ چھُ خاص ہیوٗ قٕسٕم وۄنۍ. اور ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن سوٗز محمد الرسول اللہ صلی اللہ علیہ وسلم, اَمہِ پَتہٕ چھُ ضروٗری ہر کٲنٛسہِ ایٖمان اَنُن أمِس پیغمبرَس پٮ۪ٹھ. اگر کانٛہہ توحیٖد مانہِ لیکِن محمد الرسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ اَننہِ ایٖمان کِہیٖنۍ, یہِ چھُ کافِر. أمِس چھُ ضروٗری کیٛاہ پَرُن, لا الہ الا اللہ محمد الرسول اللہ صلی اللہ علیہ وسلم. اگر فرض کَرو موسیٰ علیہ صلاتُ وسلام تہِ آسہِ ہا وٕنکٮ۪س زِندٕ, ہے زِندگی دُنیٲوی زِندگی, اَسہِ چھِ پَتہ کہِ پیغمبر چھِ زِندٕ آسان, لیکِن سۄ زِندگی چھَنہٕ دُنیٲوی زِندگی. اگر بِل فرض کَرو أسۍ کہِ موسیٰ علیہ صلاتُ وسلام تہِ زِندٕ آسہِ ہا, موسیٰ علیہ صلاتُ وسلام چھُنہ اولوٗل اعظم پیغمبرو منٛز, اَسہِ منٛز زَنہِ وَنہِ ہا کانٛہہ شخص بہٕ ہَسا پَکہٕ أمۍسٕے پَتہٕ پَتہٕ, تُہۍ پٔکِو محمد صلی اللہ علیہ وسلم پَتہٕ پَکہٕ, بہٕ کٔمِس پَتہٕ پَتہٕ پَکہٕ, موسیٰ علیہ صلاتُ وسلامَس پَتہٕ پَتہٕ, یہِ چھُ خسارَس منٛز یہِ شخص. بٔلکہِ موسیٰ علیہ صلاتُ وسلامَس تہِ چھُ, اگر موسیٰ علیہ صلاتُ وسلام یَتھ دورَس منٛز آسہِ ہا, تِمَن تہِ اوس ایٖمان اَنُن کٔمِس پٮ۪ٹھ, محمد الرسول اللہ صلی اللہ علیہ وسلم. سَمجھ چھِ یِوان, گوٚو اِسلیے یُس دیٖن ہٮ۪تھ اللہ تعالیٰ ہَن سوٗز محمد الرسول اللہ صلی اللہ علیہ وسلم, سُہ چھُ دیٖنے اِسلام, سُہ چھُ دیٖنے اِسلام. اور أتھۍ دیٖنے اِسلامَس چھِ ترٛےٚ مرتبہٕ, کٔژ, ترٛےٚ درجہِ. اور یِم ترٛےٚ درجہِ گٔے بیان حدیٖثِ جبریٖلَس منٛز, ییٚلہِ جبریٖل علیہ صلاتُ وسلام آو اِنسٲنی شکلہِ منٛز, کَتھ شکلہِ منٛز آو نہ حظ, تٔمۍ کوٚر پَتہٕ سوال اے محمد صلی اللہ علیہ وسلم مےٚ دِیِو خبر اِسلام کیٛاہ گوٚو, پَتہٕ کوٚرُن دوٚیِم سوال مےٚ دِیِو خبر ایٖمان کیٛاہ گوٚو, اور پَتہٕ کوٚرُن سوال مےٚ دِیِو خبر احسان کیٛاہ گوٚو, اور پَتہٕ کوٚرُس رسول اللہ صلی اللہ علیہ وسلم بیان. گوٚو یُس دیٖنہِ اِسلام چھُ اِسلامِک خاص, یُس ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم, تَتھ کٔژ درجہِ چھِ, ترٛےٚ. گۄڈنیُک درجہِ چھُ اِسلام, یعنی اِسلامسٕے منٛز چھُ گۄڈنیُک درجہِ کیٛاہ, اِسلام. تِم گٔے ظٲہری عبادات, یِم أسۍ ظٲہری کانٛہہ چیٖز کَران چھِ. دوٚیِم کیٛاہ گوٚو, ایٖمان, اور ترٛیٚیِم گوٚو احسان. چھِنا یِمَے ترٛےٚ درجہِ. اِسلامَس کٔژ اَرکان چھِ, پانٛژھ اَرکان. اِسلامَس کٔژ اَرکان چھِ, پانٛژھ اَرکان. کیٛاہ کیٛاہ ؤنِو حظ سٲری, چھِنہ اَسہِ سارنٕے پَتہ, اَکھ گٔے زٕ گوٲہی دِنہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ, وحدٲنیتٕچ گوٲہی, اور محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِ خٲطرٕ رِسالتٕچ گوٲہی, اور دوٚیِم نٮ۪ماز, نٮ۪ماز قٲیِم کَرٕنۍ, ترٛیٚیِم زکات ادا کَرٕنۍ, اور ژوٗرِم روزٕ تھاونہِ, اور ماہِ رمضان چہِ روزٕ تھاونہِ, اور پوٗنٛژِم ییٚمِس استطاعت آسہِ سُہ کَرِ حج. چھِنہ یِم چھِ اِسلامَس چھِ پانٛژھ اَرکان. دوٚیِم مرتب چھُ ایٖمان. دوٚیِم مرتب کیٛاہ چھُ, ایٖمانَس کٔژ اَرکان چھِ, شےٚ. یُس تُہۍ برونٛٹھ ٲسِو کَران یاد ہا, صفتُ ایٖمانِل
مجمل یعنی ایمانی مجمل یتھ ونان نورن تیسر القرآن لکھت تک مجھے لکھت آمنت باللہ وملائکته وکتبه ورسله والیوم الآخر والقدر خیره وشره من اللہ تعالی پتہ والبعث بعد الموت سو ہو ست مرن پتہ بی واپس زندہ گھن گو ایمانس کس ارکان شی ارکان اسلامس کس ارکان پانچ ایمانس کس ارکان شی ایمانس کس ارکان شی احسانس کس ارکان اب جبریل علیہ الصلوۃ والسلام کو سوال میں ونیوس احسان کیا گو فرماوس انت عبد اللہ کانک تراہ سکرک اللہ تعالی سن عبادت زنت سے اللہ تعالی وشان چھن فئن لم تکن تراہ اگر نہ سو وشان چھن فانه یراک بے شک سو چھ وشان اتکس ارکان چھ اک اکو ہا رکن واحد لیکن احتش زمرتب ٹھیک چھا تور گھو نس ایک ون مرتبۃ المشاہدہ بیس ون مرتبۃ المراقبہ مرتبۃ المشاہدہ گو اخ انسان ون بس زان اللہ تعالیٰ وچان اگر نا یہ گوس حاصل تیل گو مراقبہ کہ یہ تون خیال رب چھ میں بے شک کیا وچان چھا ٹھیک یہ دین اسلام قسم مرتبہ ترے یعنی اگو الاسلام دیم گو الایمان اور تریم کیا گو احسان ٹھیک چھا ویس ایمان اس کیا ایمانس کس ارکان شی اور تمو شیو ارکانو مز اخ رکن الایمان بالیوم الاخر اخرت کس دہس پہ کیا ایمان تمو مز اخ رکن کیا اخرت کس دہس پہ ایمان انن اور اخرت کت پہ گسان شروع قبری پہ بلکہ قبری بوٹھی ٹھیک چھا انسانس خطر آخرہ گسان شروع کت پہ آخرت مرحل قبری پہ شروع چھنا گسان اور بیے مجموعی طور پر سرسی انسانیت خطر سہ گو قرب قیامت یل قیامت نشانی یین یل قیامت کیا یین وتہ پہ اخرت گسان شروع اور اخرت مز چیز سہ گو جنت اخرت مز چیز کیا جنت گو آخرت پہ ایمان انس مز یہ کہ اس گھر جنت پہ ایمان آسن اور بیے جہنمس پہ ایمان آسن کہ جنت تہ اور جہنم تہ توے یہ ٹاپکس متعلق کت کر آو تھی ٹاپکس نش میں کت پہ شروع گو یہ اس مقدمہ کیا اس یہ تر نا فکر بہ مش سخ ونان کی بروٹ کن ون بہ تھوڑا سخ تو لیکن یہ تر فکر گو اس کیا یعنی ات ٹاپکس متعلق کیا کرو کت کہ وی جنتس متعلق کیا تھو اس ٹاپک ات وجہ یہ ایمان کے شیو ارکانو مز اس اخ رکن اخرت کس دہس پہ ایمان ان تر مز اخرت کس دہس ست اخرت ست تعلق تھوان سہ کیا جنت تہ اور توے جنتس پہ یمس ایمان آس جنتس متعلق بوز اور پتہ آس نت پہ ایمان سہ تمس اخرتس پہ ایمان مکمل اور یمس اخرتس پہ ایمان مکمل آس کہین تہ تمس ہم شی ارکان پانچ ارکان دن تمس کہین تہ فائدہ بلکہ سہ کافر تیل اس معنی کہ جنت نسا چھی نہ فار ایگزامپل بیس سہ مسلمان مز بسانہ گو بہرحال تمے موجوب اس کت متعلق کت کر جنتس متعلق بیس مثال کے طور پر اخرتس متعلق وون میں تہ اخرت کس دہس پہ ایمان ات سو تعلق تھا اشرات الساعہ قیامت کیا نشانی اور قیامت چو نشانی مز اخ نشانی اس یت مسجد مز ونکس تر حس میں ونو زیب زینت چھنا اخ نشانی رسول اللہ صلی اللہ علیہ وسلم فرمو قیامت چو نشانی مز اخ نشانی کہ مسجد ان زبردست مزین کرنا ان تشید المساجد او کما قال علیہ الصلوۃ والسلام مسجد ان زبردست سجاؤن آ سمجھ مسجد تھو سیود ساد وہ ماں ونو تو یہ تلو تھوی اگر یہ تیتھ چیز آیا اس پہ تھود وتھا تو پتہ کرو بیس جائے استعمال ٹھیک اس لیکن یہ گھس ضائع گھس نا مگر یہ جان باقی مسجد والن گھس ون یہ اند پک اچھا گئی غلطی تھی نا کرزو نا اور دم فرمو رسول اللہ صلی اللہ علیہ وسلم قیامت نشانی کہ لک کر فخر مسجد پہ اگر تہ لگو نا رانگر کپر بن کن کن ہر کن تم تاگن تمو تلجا تمو سا گوڑے گو تہ تمہن وشت لج گو غرض یہ قیامت نشانی اور اتن مان کہ اتن خطس پہ اللہ تعالیٰ کرن اس معاف گو یہ تون یاد یل رسول اللہ صلی اللہ علیہ وسلم فرمو قیامت نشانی مطلب کہ اس تمہ نش بچن کن اس تمن مز پیون بچن گو یہ گوس نسن کی لائبریری بنو کچھ کتاب چھو لائبریری مز ماشا کہیں گو لائبریری بنو تو بن چھا کچھ چھ ٹھیک چھ نازمِ تبلیغ اس آس یا باقی اس نازم یہ کیا تھی مطلب چھنا امس تھو خیال لائبریری بنانا سہ زیادہ اصل کمپیوٹر زر انو بروٹ کن تھو لگت سہ زیادہ اصل چھنا اتھی شامل چلاون کھانا حدیث کر سرچ چھنا ات پہ کرو نا اس وار نئی نئی چیز چھنا کر لیکن یہ چیز یہ کت گو
و یہ اس نہ اصل چیز کہین تہ بہرحال أڑ مولوی صٲب چھِنہ پتہٕ ونان مےٚ گژھِ معاف کرُن بہٕ وَنہٕ نہٕ تہِ کِہیٖنۍ تہِ ٹھیٖک چھا گوٚو یہِ اوس مُقدِمہ کیاہ اوس مُقدِمہ اوس یہِ کہِ اَسہِ کیازِ چھُ پَرُن جنتس مُتعلِق کیازِ کہِ یہِ چھُ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان منٛز چھُ اکھ چیٖز کہِ أسۍ اَنو جنتس پٮ۪ٹھ تہِ یہِ گوٚو گۄڈنیُک گوٚو مۄکلیو اَسہِ اکھ چیٖز دوٚیِم چھُ وۄنۍ جنت کیاہ گوٚو اَسہِ چھُ سُہ پَتہ جنت ہسا چھُ جنت لیکِن أسۍ وٕچھو ییٚتٮ۪ن جنت چھِ اصلی وَنان عربی زبانہِ منٛز البُستان یعنی باغ باغس چھِ وَنان عربی پٲٹھۍ کیاہ جنت یِتھ پٲٹھۍ سورہ کہفس منٛز چھُ آمُت ییٚلہِ تِم زٕ شخص ٲسۍ نہ تِم باغہٕ وٲلۍ اللہ تعالیٰ فرماوان وَ دخل جنتہ وہو ظالم لنفسہ سُہ ہسا ژاو پَنٕنِس جنتس منٛز اَتھ حالتس منٛز کہِ سُہ اوس پَنٕنِس نفسس ظُلم کران کَتھ جنتس منٛز گوٚو پَنٕنِس باغس منٛز گوٚو عربی پٲٹھۍ چھِ باغس وَنان کیاہ جنت اور اگر کھٔزٕر کُلۍ آسن نہ کُنہِ جایہِ واریاہ زیادٕ عربٕکۍ لُکھ ٲسۍ تَتھ تہِ وَنان جنت کیاہ ٲسۍ وَنان جنت اور اصل بیٚیہِ چھِ وٕچھو جنت یُس چھُنہ اصلی ابن القیم رحمتہ اللہ علیہ چھُ ذِکر کران وَنان جنت ہسا چھُ اصلی درٛامُت ییٚلہِ أسۍ اَتھ سَنو یہِ چھُ درٛامُت کانٛہہ چیٖز پردس تل تھاوُن کانٛہہ چیٖز چھُپٲوِتھ تھاوُن کانٛہہ چیٖز کیاہ تھاوُن چھُپٲوِتھ جنتس کیازِ چھِ وَنان جنت یا کھٔزٕر کُلۍ یَتھ باغس منٛز آسان تَتھ کیازِ چھِ وَنان جنت عربی عربو کیو کیازِ ووٚن تَتھ جنت وجہ چھُ کہِ تَمیُک پٔتھر چھُنہٕ پَتہٕ بوزنہٕ یِوان کِہینۍ تہِ یِتھٕے پٲٹھۍ جنتس منٛز آسان کٔشیٖر کُلۍ آسان تَتہِ اور تَمیُک سُہ بٔنِم پوٚتھُر آسہِ نہٕ بوزنہٕ یِوان کِہیٖنۍ آسان وٕچھ گوٚو تَمہِ موٗجوٗب چھِ جنتَس کیٛاہ دَپان جنت اور یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان یہِ چھُنہ جنیٖن یعنی یُس ماجہِ ہِنٛز یٔڑ منٛز بَچہِ آسان چھُ تٔمِس چھِ عربی یَس منٛز وَنان جنیٖن کیٛاہ چھِ وَنان یہِ تہِ چھُ درٛامُت اَمے جیٖم تُنوٗن منٛز ییٚمہِ جیٖم تُنوٗن منٛز جنت چھُنہ درٛامُت اَمے منٛز چھُ درٛامُت کیٛاہ جنیٖن تہِ جنیٖنَس کیٛازِ وَنان ماجہِ ہِنٛدِس یٔڑ منٛز یُس بَچہِ آسان چھُ أمِس چھِ وَنان جنیٖن کیٛازِ یہِ تہِ چھُنہٕ بوزنہٕ یِوان کِہیٖنۍ تہِ آو سَمٕجھ یِتھَے پٲٹھۍ چھُ جُنہ جُنہ کیٛاہ گوٚو جُنہ گوٚو ڈال اَسوم جُنہ فرمانو رسول اللہ صلی اللہ علیہ وسلم کہِ روزٕ کیٛاہ چھِ ڈال اَکھ سِپَر سِپَر سِپرَس کیٛازِ وَنان عربی پٲٹھۍ جُنہ کیٛازِکہِ یہِ چھُ اِنسانَس کیٛاہ تھاوان چھُپاوان بَچٲوِتھ تھاوان تیٖرو سۭتۍ تۄہہِ سَمجھ یِوان اور جِنَس کیٛازِ چھِ دَپان جِن کیٛازِ تِم چھِنہٕ بوزنہٕ یِوان کِہیٖنۍ تہِ گوٚو اَتھ چھُ آسان عربیَس منٛز چھُ واٹھ اَتھ آسان پانہٕ ؤنۍ گوٚو تَمے موٗجوٗب وَنان ابن القیم رحمتہ اللہ علیہ یہِ چھُ اَمے موٗجوٗب اَمے منٛز درٛاو یِتھٕے پٲٹھۍ مجنوٗن پاگل نَفر چھُ آسان أمِس چھِ عربی پٲٹھۍ کیٛاہ دَپان مجنوٗن کیٛازِ أمِس چھُ عقلہِ آسان پَردٕ پیوٚمُت أمِس چھَنہٕ عقل آسان کٲم کَران کِہیٖنۍ اَوَے سَمٕجھ اَوَے چھِ جنتَس تہِ کیٛاہ دَپان جنت کیٛازِ یہِ آسہِ کٔشیٖر کُلۍ آسَن تَتہِ تیٖتیٛاہ یِم کیٛاہ آسَن ییٚمہِ سۭتۍ اَمیُک پوٚتھُر آسہِ نہٕ بوزنہٕ یِوان کِہیٖنۍ تہِ گوٚو تَمہِ موٗجوٗب چھِ جنتَس کیٛاہ دَپان یعنی جنت ٹھیٖک چھا اور ابن القیم فرماوان رحمتہ اللہ علیہ وَنان جنت کَتھ چھِ أسۍ وَنان وۄنۍ یعنی یُس أسۍ وۄنۍ تھاوو یاد یُس اَسہِ پَتہ تہِ چھِ سُہ گوٚو یہِ ہسا چھُ سُہ اَکھ گَرٕ سُہ اَکھ جاے التی اعدہ اللہ لمن اطاعہ یُس اللہ تعالیٰ ہن تھوٚومُت چھُ تٔمۍ سٕنٛدِ خٲطرٕ تیار یُس اللہ تعالیٰ سٕنٛز اطاعت کَرِ جنت چھُ سُہ اَکھ جاے یۄس اللہ تعالیٰ ہن کَمَن خٲطرٕ چھِ تھٲومٕژ تیار تِمن خٲطرٕ یِم تٔمۍ سٕنٛز اطاعت کَرَن اطاعت مطلب یِمن چیٖزن ہُنٛد اللہ تعالیٰ ہن حُکُم دیُت تِم کَرَن اور یِمو چیٖزو نِش اللہ تعالیٰ ہن منع کوٚر تِم ترٛاوَن تِمو نِش کَرَن اجتِناب چاہے قُرآنَس منٛز ٲسۍتَن سُہ یا چاہے سُہ کَتھ منٛز ٲسۍتَن سُنتَس منٛز گوٚو یہِ یُس ہسا اللہ تعالیٰ ہَن گَرٕ تھوٚومُت چھُ اِطاعت گُزار بَندَن ہِنٛدِ خٲطرٕ تیار تٔتھۍ گَرَس چھِ کیٛاہ دَپان جنت وَنان تَتھ منٛز ہسا چھِ پوٚتُس رنٛگہٕ رنٛگہٕ نعمتہٕ چھےٚ تَتہِ لذت مَزٕ چھُ تَتہِ ہاں سروٗر خوشی چھِ تَتہِ اطمینان چھُ تَتہِ أچھَن ہِنٛز ٹھنڈک چھِ تَتہِ دِل آسہِ بِلکُل مُطمعین أکِس اِنسانَس تَتہِ یِم سارے نعمتہٕ چھِ جنتَس منٛز موٗجوٗد اِنشاء اللہ تعالیٰ سُہ وٕچھو أسۍ برونٛٹھ کُن کہِ جنتَس منٛز کَم کَم نعمتہٕ چھِ گوٚو سَمجھ آوا یی جنتَس کیٛازِ چھِ وَنان جنت گوٚو جنت چھُ سُہ اَکھ جاے یۄس اللہ تعالیٰ ہَن کَمَن خٲطرٕ چھِ تھٲومٕژ تیار پَنٕنٮ۪ن اِطاعت گُزار بَندَن ہِنٛدِ خٲطرٕ اگر أسۍ تہِ بَنو اللہ تعالیٰ سٕنٛز اِطاعت کَرَن وٲلۍ بَندٕ اللہ تعالیٰ کَرِ اَسہِ تہِ جنتَس منٛز دٲخِل اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے جنتَس منٛز دٲخِل گوٚو یہِ اوس دوٚیِم ترٛیٚیِم گوٚو اسماء الجنت جنتَس کیٛاہ کیٛاہ ناو چھُ مُختلِف ناو چھِ ابن القیم رحمتہ اللہ علیہ چھُ ہادی الارواحَس منٛز کَران ذِکِر بَہہ ناو کۭتیٛاہ وَنان جنتَس ہَسا چھِ بَہہ مُختلِف ناو یُس قُرآنَس منٛز آمٕتۍ چھِ گۄڈنیُک ناو کیٛاہ چھُ جنتَس جنتٕے جنتَس چھُ اَکھ ناو کیٛاہ جنت دوٚیِم ناو چھُ جنتَس دارُسلام کیٛاہ چھُ ناو دارُسلام اللہ تعالیٰ فرمان لَہُم دارُسلام عِنٛدَ رَبِّہِم وَنان یِمَن مومِنَن ہِنٛدِ خٲطرٕ ہَسا آسہِ سلامتی وول گَرٕ رۄبَس نِش یہِ سلامتی وول گَرٕ کیٛاہ چھُ جنت یِتھٕے پٲٹھۍ اللہ تعالیٰ فرماوان بیٚیہِ جے وَاللہُ یَدعو اِلیٰ دارِ السلام اللہ تعالیٰ چھُ سلامتی وٲلِس گَرَس کُن بُلاوان گوٚو یہِ جنت چھُ ہر کُنہِ مُصیٖبت نِش ہر کُنہِ آفت نِشہِ تَتہِ چھِنہٕ تِم مُصیٖبت تہٕ آفات تَوَے چھِ تَتھ وَنان سلامتی وول گَرٕ دُنیاہَس منٛز چھِ آسان أمِس کیٛاہ مُصیٖبتو سۭتۍ ؤلِتھ آسان اَکھ اِنسان
یُس نازو نعمتن منٛز تہِ آسہِ نا زندگی گُزاران، زبردست گاڑِ آسہِ کھسٲنی تہٕ گاڑِ منٛزٕے کیاہ آسہِ وَسٲنی، تٔمِس تہِ کھسہِ پوٚتُس چربی، تٔمِس تہِ چھُ پوٚتُس پیٚوان صُبحٲے صُبحٲے دَو دَو کَرٕنۍ، آسان چھِ بٕلَڈ پریشَر گژھان چھُ، کولیسٹرال گژھان چھُ، ٹھوٗلَس ژھٕنسا زوٗن نٮ۪بر کٔڑِتھ تہٕ زوٗنہِ روٚستُے ٹھوٗل کھٮ۪سا چھُنا، یہِ چھُنہٕ ہٮ۪کان ٹھوٗلَس تہِ پوٗرٕ اٮ۪نجاے پَتہٕ کٔرِتھ، یہِ چھُ ٹھوٗل لۄکُٹ اَکھ، سَمجھ چھِ یِوان؟ حالانٛکہِ یہِ گژھِ تھاوُن یاد، زوٗنہِ منٛز چھُنہٕ تیوٗتاہ بیڈ کولیسٹرال آسان، یہِ چھُ اَسہِ گوٚمُت وۄنۍ مےٚ چھِ کولیسٹرال، یہِ چھِ ٹھوٗلَس کھٮ۪مہٕ بہٕ زوٗن، بہرحال اَتھ مُتعلِق گوٚو ڈاکٹرَن پِرٛژھُن مَشوَر، پانَے گژھِ نہٕ کَرُن، تُہۍ سَمجھ یِوان؟ گوٚو اِسلیے دُنیاہَس منٛز یُس زِندگی چھَنہ یُس آسان أکِس اِنسانَس، أسۍ چھِ ہٮ۪کان سُہ اٮ۪نجاے کٔرِتھ ییٚتہِ نہ کِہیٖنۍ چھُنہٕ، اگر تۄہہِ رۄپیہِ کَرور تہِ وٕنی دِمو پَتہٕ کیٛاہ کٔرِو تُہۍ تَتھ، بہٕ زَن دِمہٕ تۄہہِ منٛز کٲنٛسہِ رۄپیہِ کَرور خرچاو سُہ، سُہ چھُ وَنان بٕڑاو عٲش، پَتہٕ کیٛاہ عٲش وٕڑاو یہِ، رۄپیہِ کَرورَس کیٛاہ ہیٚکہِ کٔرِتھ؟ کِہیٖنۍ، پَلو زَن اَنی وۄنۍ بہٕ اَنہٕ ٹرٛیک سوٗٹ ہَسا اَنہٕ بہٕ کیٛاہ ہَتھ، قمیٖض یَزار ہَسا اَنہٕ بہٕ ہَتھ، ٹھیٖک چھا، بیٚیہِ ہَسا اَنہٕ بہٕ مطلب پَتہٕ کۭتیٛاہ لاگہِ کۭتیٛاہ آکہِ اَکہِ دۄہ اَکوے اَکوے، پَتہٕ یی أمِس تہِ دِل تنٛگ کہِ مےٚ کیٛاہ چھُ یہِ تھیٚن وۄنۍ کَرُن، پَتہٕ وَنہِ یہِ بہٕ کَتٮ۪ن تھاوٕ یہِ، گوٚو دُنیاہَس منٛز چھُنہٕ اَکھ اِنسان ہٮ۪کان لُطف تُلِتھ، خبر کوٗتاہ ٲسۍتَن یہِ یعنی خۄجہِ ٲسۍتَن یہِ زَبردَس ہا، مالدار ٲسۍتَن یہِ زَبردَس، گوٚو اَصلی سَلامتی وٲلۍ جاے کۄس چھےٚ؟ تَوَے چھِ وَنان جنتَس بیٛاکھ ناو دارُس سلام، ترٛیٚیِم ناو چھُ جنتَس سُہ گوٚو دارُالخُلد، دارُالخُلد، خُلد گوٚو ہمیشہٕ روزَن وول گَرٕ، ہمیشہٕ روزَن وول کیٛاہ گَرٕ، کیٛازِ رۄب فرماوان چھُ اُکُلُہا دائمٌ وَظِلُہا، تَتیُک کھٮ۪ن چٮ۪ن تہِ چھُ ہمیشہٕ اور تَتیُک سایہِ تہِ چھُ ہمیشہٕ، لا یَرَوْنَ فیٖہا شَمسًا وَلا زَمہریٖرا، چھُنہ اللہ تعالیٰ فرماوان یِم جنتی آسَن نہ وٕچھَن تِم جنتَس منٛز آفتابٕے تیز یہِ آسہِ نہٕ آفتاب اور نہ وٕچھَن تۭر زیادٕ زَمہریٖر، چھِنہ کٲشِر تہِ وَنان ہے تۭرِ زَمہریٖر ہَسا چھُ، تُہۍ چھُو یَپٲرۍ کَران اِستعمال سٲنۍ کِنۍ چھِ کَران اِستعمال تۭرِ زَمہریٖر، یعنی یہِ چھُ عربی لفظ، وَنان اَتہِ ہَسا یعنی تَتہِ آسہِ نارمَل یِتھ پٲٹھۍ آز چھُنہٕ آسان سُہ ہَردَس منٛز یُس سُہ تاپھ آسان چھُ بَڑٕ خۄش کَران، ژۄوُہَن گٲنٛٹَن بِہتَن أمِس چھُنہٕ باسان مطلب نہ آسہِ زیادٕ سردی اور نہ کیٛاہ آسہِ زیادٕ گَرم، اور بیٚیہِ چھُ یہِ ہمیشہٕ، بیٚیہِ ما چھِ تَتہِ کٲمہ کارا تہِ ما چھِ جنتَس منٛز کِہیٖنۍ تہِ، ما چھُ کِہیٖنۍ کَرُن، أمِس ما وَنُن صُبحٲے وَتھ تھوٚد جلدی یہِ وَتھ سا ڈیوٗٹی چھُے گژھُن اٮ۪کزام چھُے، أمِس چھُنہٕ کِہیٖنۍ تہِ تَتہِ کَرُن، بِہِتھ چھُ یہِ أتی لُطف تُلان، اَوٕ سَمجھ، یہِ أمِس خۄش گژھِ تہِ اِنشاء اللہ ییٚلہِ أسۍ نعمتَن نِش واتو تَمہِ ساتہٕ کَرو أسۍ ذِکِر، اَکھ اِنسان وَنہِ بہٕ کَرٕ ہا جنتَس منٛز زٔمیٖندٲری، کیٛاہ کَرٕ ہا شوق حظ گژھٮ۪س، اَمے ساتہٕ ترٛایہِ سُہ بیٲلۍ پھوٚل کَتھ منٛز زٔمیٖنَس منٛز، یہِ کھَسہِ اَمے ساتہٕ ہیوٚر کھَسہِ کُل اَتھ نیرِ مٮ۪وٕ وٮ۪وٕ سورُے أتھی، یہِ وٕچھِ اَکے ساتہٕ اَمیُک سورُے، کانٛہہ اِنسان وَنہِ مےٚ گوٚژھ بَچہٕ آسُن، اَمے ساتہٕ کیٛاہ گژھِ بَچہِ بَنہِ ہَوہَس منٛز ہَوہ یِتھ پٲٹھۍ بَنہِ ہا تیز، بیٚیہِ آسان سٲری تَتہِ تٕرٛہ تٕرٛہ وُہٕرۍ کۭتیٛاہ آسان ریشہِ روٚستُے سٲری، ٹھیٖک چھا، مول تہِ آسہِ تٕرٛہ وُہُر نیٚچوٗ تہِ آسہِ، گوٚو بہرحال یعنی جنتَس منٛز چھُ مَزَے مَزٕ، اَتھ چھِ وَنان دارُالخُلد، بیٚیہِ ما چھُ یہِ سَتَن ؤرۍ یَن شیٖتَن ؤرۍ یَن کیٛاہ چھُ ہمیشہٕ، گوٚو تَوَے چھُ جنتَس بیٛاکھ ناو دارُالخُلد، ژوٗرِم ناو چھُ اَتھ دارُالمُقامہ، قرار کَرَن ییٚتہِ اَکھ اِنسان قیام کَرِ ٹھٔہرِ، ٹھٔہرَن واجیٚنۍ جاے، یِتھ پٲٹھۍ اللہُ تعالیٰ فرماوان چھُ کہِ جنتی وَنَن تَمہِ ساتہٕ وَقالُ الحمدُ للہ الذی اذھب عنا الحزن، کہِ تِم وَنَن حمد تَمام تعٲریٖف سٲنِس تٔمِس اللہُ تعالیٰ سٕنٛدِ خٲطرٕ ییٚمۍ ہَسا اَسہِ نِش غم دوٗر کٔرۍ، اِن ربنا لغفور شکور، بے شک سون رۄب چھُ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مغفرت کَرَن وول اور سٮ۪ٹھاہ قدردان، الذی احلنا دار المقامہ، ییٚمۍ ہَسا أسۍ ترٛٲوۍ یَتھ کَتھ منٛز اَتھ دارُالمُقامَہَس منٛز، دارُالمُقامہ یعنی قیام ییٚتٮ۪ن یِوان چھُ جایہِ کَرنہٕ اَتھ منٛز، ییٚمہِ نِش نہٕ أسۍ کیٛاہ پَتہٕ اورٕ یورٕ ڈَلو، اَسہِ چھُ ہمیشہٕ پوٚتُس أتھی روزُن، اَوَے سَمجھ، گوٚو جنتَس چھُ بیٛاکھ ناو دارُالمُقامہ، دارُالمُقامہ، بیٛاکھ ناو چھُ جنتَس جنتُل مَعوا، چھُنہ آمُت اِندہا جنتُل مَعوا، سیدُل مُنتہاسٕے نِش ہَسا چھُ جنتُل مَعوا، مَعوا تہِ گوٚو یعنی ییٚتٮ۪ن اَکھ اِنسان قرار کَرِ، یوکُن اَکھ اِنسان پَناہ نِنہٕ خٲطرٕ گژھِ، گوٚو جنتَس چھُ بیٛاکھ ناو جنتُل مَعوا، یِتھَے پٲٹھۍ چھُ جنتَس بیٛاکھ ناو جنتُ عدن، جناتُ عدن، ہمیشہٕ روزَن وٲلۍ جنت، سَمجھ یِوان، یہِ تہِ چھُ بیٛاکھ ناو، شیٚیِم ناو، اور بیٛاکھ ناو چھُ جنتَس دارُالحیوان، یعنی پٔزۍ پٲٹھۍ یُس زِندگی ہُنٛد گَرٕ یُس چھُ تَتہِ، یۄس تَتہِ زِندگی چھَنہ أکِس اِنسانَس، تَتھ منٛز ما یی أمِس پَتہٕ موت، پَتہٕ چھُنہٕ مَرُن کِہیٖنۍ تہِ، اَتھ چھِ وَنان دارُالحیوان، ییٚمِس عربی آسہِ تَگان حیوان چھُ فعلان کِس وَزنَس پٮ۪ٹھ، یعنی یہِ چھُ اِسمِ مُبالغہ، اَتھ مُتعلِق چھُ وَنان تٔمِس چھُ ناو فاضِل اسامِ رایی، سُہ چھُ وَنان پنٛنہِ أکِس کِتابہِ منٛز وَنان، تَتھ چھُ ناو معانی ابنیت العربیہ چھُ تَتھ کِتابہِ ناو، سُہ چھُ وَنان اَتھ آو وَننہٕ حیوان، کیٛاہ آسہِ وَنُن حیوان، مطلب گوٚو یعنی یۄس پٔزۍ پٲٹھۍ زِندٕ چھِ، ٲخرَتٕچ زِندگی کیٛاہ چھےٚ پٔزۍ پٲٹھۍ زِندگی،
زندگی دنیای زندگی کی هندی شدات نیش دنیای زندگی چی موت اس برابر قات نیش آخرت کی زندگی نیش پس نمی‌دونم گو آشنا و بیاکی دارال حیوان اور بیاک ناو شو ات الفردوس هش ناو فردوس الله تعالى فرما أولئك هم الوارثون الذين يرثون الفردوس بفرما رسول الله صلى الله عليه وسلم يلتقي جنة عشو مانغون تو يجو مانغا الله تعالى فردوس كي يجوز مانغان فردوس يجوز مانغان كي يجي شو كي تاريو قد تخده جنة ومسلمان قيش أصن high determination وول آلي الهمة يقاش نوان والوين لقتي موقتي كارو كي باس 33% مارغس آن با اكزامس نا يكي قيش كارون آلي الهمة قيش آسن محنت گژھ کرن تمام سبجیکٹن مز انتی ونی وچ من آی آی سی ایس آی آی ایس سی ایس سی ایس تسان چاڈورا چھنا گسان تی چھنا گسان تو ورگچ گسن چھنا چوڈر کی یونس صاحب چھ تہ پرناوان ندیم صاحب چھ پرناوان گوشت یا باقی تہ اساتذہ یوان کہ نہ فرمان یا ونی اساتذہ اتور اتور دین پرام وقت ما اگر بہ پھیل تہ نیر ہور پرواہ چھن نہ اگر تہ کان سبجیکٹ روڈ بو چھنا میڈیکل نان میڈیکل آرٹس کان تہ سبجیکٹ رسول الله صلى الله عليه وسلم فرمى ان الله كتب الاحسان على كل شيء الله تعالى چونکو مت احسان هر کون چیز اسپٹ هر کا چیز کریو اتقان سان اگر ذبح کریو ذبح کریجو بہترین پٹ اگر قتل کریو قتل کریجو بہترین پٹ او تے سمجھ گوشت ایچنا سان ایتھے پٹ زڈ والی نہ کی تل گو کیا اذا لم تستطيع شيئا فدعه وجاوزه الى ما تستطيع اگر نہ کوئی چیز استطاعت چھ کی سو تراون بدل کا چیز رٹو یتھ استطاعت چھ تیل کتھ روٹ میڈیکل سبجیکٹ یل تھی ہیکتھی اسو دوستن وچھت ہے میرے دوستن تہ روٹ نا میڈیکل بہ چھس رٹان گو یل میڈیکل روٹ یل پران چھو تت گئی محنت کرن بس تہ گئی پنس پانس ان ولت اور محنت گئی کرن یتھی پگہ ات سبجیکٹ اس متعلق کتھ ہیکو کرت نت ونی تہ میں کیا 33% یین پتہ بوجھ تہند واز دکھا مطلب اگر پتہ ونن یتن ونن ہے مطلب سو اشنا بنے مت اصلی گوس نتی گسن کی مثال شیخ حسین چھ ابن باز چھ تیمو چھن پرمت بہرحال مسئلہ چھ الگ سو لیکن اش ماحول اخبنی مت کیا یہ کیا دنیاوی اعتبار کران اگر پتہ ونان امس امس میٹرکس مز 33% مارکس آمت ہم کیا ونان تھا امس نہ بوزو نا یا کر اچھ تی پانس ہو تو سمجھ گو محنت چھ کر وہ اگر کنس گئی نا پتہ کن محنت کہین یم یوکن کیا کر محنت چھ کر ہاں تو رات کیوں چھ ہوشیار روزن اور محنت چھ کر سبق چھ یاد کرن اور واریہ چیز چھ یاد تہ پیواں کرن کہاں بہ کر گوٹ یاد کہین بہ سمجھ اے بی چھ نا کورمت گوٹ یاد اے کیاز گو اے یہ اس ونان اکھ لڑکہ مہن اے کیاز چھ کیا مطلب تمس گوت ات کن اللہ تعالیٰ کرن تمس تہ بخشنس شفا اڑین چھ امہ اعتبار تہ ڈپریشن گھسان گو بہرحال محنت چھ کرن گو ات ونان فردوس کیاس ونان رسول اللہ صلی اللہ علیہ وسلم فرمو یل مانگون آسو ربس جنت کیا مگزوس الفردوس ہرو تھود ہو ون جوس نو بن کنی دج می تھی دروازہ نش مجھا رسا ون گچھس ربا مے کر کیا تھا الفردوس اور ات مز چھ اس قدر نصیحت اور تو وچھو سلیمان علیہ الصلوۃ والسلام تمس آس نم نمت خاندارنی کوزا تم ون آز گھس بہ پن نم نمتن خاندارن نش اور تم زی نم نمت بچہ اور سہ بن جہاد سہ کر اللہ تعالیٰ سن وتہ مز جہاد مگر ان شاء اللہ ون مگر اتہ تران فکر کتا ڈٹرمنیشن اس ون کہ یہ ہسا لڑن اللہ تعالیٰ سن وتہ مز اور پتہ زاؤ نا تمس تمس دو اکسی خاندارن اور سہ زاؤ نصفی کیا تمس اس ان شاء اللہ کر کیا گومت اچھ تران فکر کہ یہ پہ موسیٰ علیہ الصلوۃ والسلام تم کیا ون ون بہ روز تیس کاس پکان چاہے مے شیتن ورین تہ پیتن پکن اتس کاس نہ بہ حضرت علیہ الصلوۃ والسلام نش وات گو پیغمبر ہائی ڈٹرمنیشن ول تی فرماوان اللہ تعالیٰ محمد الرسول اللہ صلی اللہ علیہ وسلم فرماوان چھس فصبر کما صبر اولو العزم من الرسل تت پیٹ کریو صبر ات پیٹ اولو العزم پیغمبر او صبر کر اولو العزم پیغمبر چھ نہ یمے موسی علیہ الصلوۃ والسلام ابراہیم علیہ الصلوۃ والسلام نوح علیہ الصلوۃ والسلام عیسی علیہ الصلوۃ والسلام گو تت پیٹ کریو صبر مسی اس چھ سبق یما ہچ نہ ول اس موسی علیہ الصلوۃ والسلام سن سٹوری پران چھ بکس محنت کرم چھ سو اس پاورفل نفر اس نہ تم لگو مش ایکس تتی ختم چھ نہ اور تتہ اس ہن ہن اس جب اس دیوان چان کہین تم چان تم جب آسم اس مدد کران باقی اس نہ گو بہرحال اس تہ گسو نا سٹوری پڑھ گسو اس تہ پتہ ہمت ول بن اس تہ گسو محنت کرن گو یل ربس منگو ون وس ربا اس کر جنت الفردوس عطا اللہ تعالیٰ مگو اس تہ اللہ تعالیٰ کرن اس جنت الفردوس عطا آمین یا رب العالمین گو بیاکھ ناو چھ جنتس الفردوس اتھے پیٹھ چھ بیٚیہِ تہِ کینٛہہ ناو یہِ گژھِ نہ زیادٕ طویٖل مِثال اَکھ ناو چھُ جنت النعیم نعمت وٲلۍ جنت یِتھے پٲٹھۍ اَکھ ناو چھُ المقام الامین المقام الاما یعنی یہِ حظ یہِ امن وول امن واجن جاے امن واجن یِتھ پٲٹھۍ اللہ تعالیٰ فرمان چھُ ان المتقین فی مقام امین فی جنات و عیون آوا سمجھ گوٚو یہِ تہِ چھُ بیاکھ ناو یِتھے پٲٹھۍ چھُ بیاکھ ناو مقعد الصدق و قدم الصدق مقعد الصدق یعنی پزرٕچ جاے
شنو قال القرآن؟ إن المتقين في جنات ونهر في مقعد صدق عند مليك مقتدر. کی متقینی ما اسن تیم اسن جناتن مز بھاگاتن مز تبی نہرن مز فی مقعد صدق پزر چی جای اسن تیم عند ملیک مقتدر بادشاہ اللہ تعالی است بیست ہر کن جس پر قدرت تھاون ول اللہ تعالی چ یہ آیت چھ نتا یاد ات کیا امپورٹنس اتا ہیتے انشاء اللہ تعالی سن کلام سوش پتہ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ یہ آیت پران پران گزریومت ان المتقین فی جنات و نہر فی مقعد صدق عند ملیک مقتدر. گوٚو بہرحال یہِ اوس کٔژِم چیٖز؟ ترٛیٚیِم چیٖز. اَسہِ وٕچھ گۄڈٕنٮ۪تھ کیٛاہ أسۍ کیٛازِ چھِ یہِ ٹاپِک پَران. دوٚیِم وٕچھ اَسہِ کہِ جنت کیٛاہ گوٚو، یہِ کَمہِ منٛز چھُ درٛامُت عربی زبانہِ اعتبار، اور ترٛیٚیِم وٕچھ اَسہِ کہِ جنتَس کَم کَم ناو. اوٚتَن تام آوا سَمٕجھ؟ لگ بگ 60-70% آوا سَمٕجھ؟ اِنشاء اللہ. وۄنۍ چھُ ژوٗرِم چیٖز، سُہ گوٚو حلیل جنتُ موجوٗدُن الان، کیٛاہ جنت چھا وٕنۍکٮ۪س موٗجوٗد؟ اَسہِ چھِ پَتہ چھِنا، اَسہِ چھِ پَتہ، یِم تہِ وۄنۍ کَنفیوٗز گٔژھِو پَتہٕ اَمہِ سۭتۍ، جنت چھُ موٗجوٗد، اَسہِ چھِ یہِ پَتہ. ییٖژاہ یہِ پَرنہٕ برونٛٹھٕے تھٲیزیو تُہۍ یاد کہِ جنت کیٛاہ چھُ، کیٛازِ رۄب چھُ فرماوان عِدت للمُتَّقین، جنت ہَسا چھُ آمُت تھاونہٕ تیار کَمَن خٲطرٕ؟ مُتَّقیٖنَن ہِنٛدِ خٲطرٕ. یِتھَے پٲٹھۍ چھِ کٔشی کثرت سان قرآنَس منٛز آمژٕ مِثال اَکھ. بیٚیہِ چھُ حدیٖث تہِ اَکھ مُتفقُن علیہِ، مُتفقُن علیہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو کوٚر اِسرا، بیٚیہِ کوٚرُکھ معراج. کیٛاہ کوٚرُکھ؟ اِسرا گوٚو مسجِد حرام پٮ۪ٹھ مسجِدِ اقصہَس تانۍ یُس سفر کوٚرُکھ، اور معراج گوٚو پَتہٕ کھٔتۍ کیٛاہ ہیوٚر، اور سَتَن آسمانَن ہُنٛد سٲر کوٚر رسول اللہ صلی اللہ علیہ وسلم. کوٚتَن تانۍ کھٔژ؟ سِدرَتُل مُنتَہاہَس تانۍ. کۭتِس وقتَس منٛز؟ سُبحان الذی اسرا بعبدِہِ لیلًا، یعنی رٲژ ہِنٛدِس أکِس مُختصر وقتَس منٛز. آوا سَمٕجھ؟ تۄہہِ چھِ پَتہ یہِ کیٛاہ مسلہٕ چھُ، یی نہٕ اَسہِ سَمٕجھ تہِ، أسۍ چھِ یعنی أسۍ یہِ چھُنہٕ نامُمکِن غالباً، یعنی مےٚ چھُنہٕ وٕنکٮ۪س ایٚکزیکٹ ڈیٹا یاد کینٛہہ، گوٗگلَس منٛز کٔرۍزیو کانٛہہ وٕنی سٔرٕچ. أسۍ چھِنا وٕچھان شامَس ہیوٚر کُن، مےٚ آسہِ اَمہِ برونٛٹھ تہِ یہِ ووٚنمُت، بہرحال مےٚ چھا ووٚنمُت اَمہِ برونٛٹھ تہِ، یعنی أسۍ چھِنا وٕچھان ہیوٚر کُن شامَس، اَسہِ چھِنا منٛزٕ باغان تِم تارک گُتٲلۍ بوزنہٕ أکسٕے جایہِ، یَپٲرۍ یَپٲرۍ چھِنہٕ زیادٕ آسان کینٛہہ، منٛزٕ باغ چھِ آسان تِم گُتٲلۍ تارک. یِمو ساینَس آسہِ پوٚرمُت تَتھ چھِ وَنان مِلکی وی. کیٛاہ چھِ وَنان؟ سون آفتاب تہِ چھُنا اختارُک، سون آفتاب تہِ چھُ اختارُک یِموٕے تارکو منٛز. یہِ چھُ اَسہِ ساروی کھۄتہٕ نزدیٖک تارُک، تَوَے چھُ اَسہِ یوٗتاہ بوٚڑ یِوان بوزنہٕ، نَتہٕ چھِ اَمہِ کھۄتہٕ بٔڑۍ بٔڑۍ تارک. اچھا، وۄنۍ یُس یہِ آفتاب چھُنہ، یہِ چھُ اَکہِ تارکَن ہِنٛدِس جمع اَتُک حِصہٕ، تٔتھۍ چھِ أسۍ وَنان اِنٛگلِشَس منٛز گیلیکسی. کیٛاہ چھِ وَنان؟ یہِ چھُ تارکَن ہِنٛز اَکھ جماعت، تِمو منٛز چھُ، یعنی تَتھ منٛز چھِ آسان کۭتیٛاہ تارک چھِ أکِس أکِس گیلیکسی منٛز آسان؟ 10^11 چھِنا، یعنی یہِ چھُ ساینٹِسٹو ووٚنمُت. بہرحال أسۍ تھاوو، أسۍ وَنو چلو ییٖتیٛاہ ہَسا چھِ برابر آسان. مٲنۍتو کَرور بٔدی تارک چھِ، اور تِمو تارکو منٛز چھُ اَکھ تارُک، کُس سون آفتاب، اور یُس اَسہِ یہِ گیلیکسی چھَنا یِوان بوزنٕے، اَتھ منٛز چھِ یِتھی خبر کۭتیٛاہ تارک. اگر کانٛہہ وَنہِ ہا اور یِژھے چھےٚ، یہِ چھَنہٕ اَکٕے گیلیکسی یَتھ کایناتَس منٛز، یِژھے چھِ خبر کۭژاہ. اگر کانٛہہ وَنہِ ہا بہٕ ہَسا نیرٕ ہا ییٚمہِ کایناتہٕ منٛز نٮ۪بر، بہٕ نیرٕ ہا نٮ۪بر. کوٚت نیرٕ ہا؟ گۄڈٕ چھُنہٕ أمِس نیرُن ییٚمہِ پَنٕنہِ گیلیکسی منٛز نٮ۪بر، یِم أسۍ یِم تارک وٕچھان چھِ. أمِس لَگَن اَمہِ منٛز نٮ۪بر نیرنَس 21,000 ؤری. کوٗتاہ؟ تُہۍ کٔرۍزیو چیٚک تہِ، بہٕ چھُس ایٚکزیکٹ چھَنہٕ مےٚ پَتہ کِہیٖنۍ. اور سپیٖڈ گژھِ أمِس آسٕنۍ 3 لَچھ کِلوٗمیٖٹر أکِس أکِس سیٚکَنٛڈَس، أکِس سیٚکَنٛڈَس پَکُن 3 لَچھ کِلوٗمیٖٹر، اور تیٚلہِ لَگَن أمِس کوٗتاہ؟ 21,000 ؤری. یِتھُے چھُ قریٖب قریٖب. پَتہٕ چھَنہٕ کَتھٕے کہِ پَتہٕ چھِ یِتھی یِتھٕے پٲٹھۍ کۭژاہ گیلیکسیٖز چھِ، اور یہِ کَر نیرِ؟ اور کانٛہہ چھُ وَنان، وَنان چھِ ہے رسول اللہ صلی اللہ علیہ وسلم کوٚر معراج، تِمَن ہَسا ٲس تَمہِ ساتہٕ لایٹہِ ہِنٛز سپیٖڈ. کیٛاہ ٲسٕکھ؟ بُراک ہَسا اوس، بُراک چھُ درٛامُت برقہٕ منٛز، برقہٕ ہَسا گٔے لایٹ، لایٹ چھِ پَکان 3 لَچھ کِلوٗمیٖٹر پٔر سیٚکَنٛڈ، اِسلیے ہَسا چھِ لایٹہِ ہِنٛز سپیٖڈ. ایلبٲٹ آینَسٹاین ہَسا چھُ ووٚنمُت تھیوری آف رِلیٹِوِٹی، تَوَے ہَسا چھُ گوٚمُت. یہِ چھُنہٕ تِتہِ، یہِ چھُنہٕ تہِ کِہیٖنۍ. وَنان برونٛٹھ اوس مولوی صٲب کانٛہہ واز پَران، سُہ اوس پَتہٕ وَنان برونٛٹھ ٲس آسان ہُم پٮ۪نٛڈلَم دار گَرِ، سُہ اوس پَتہٕ کَران گَرِ تھپھ، وَنان اوسُکھ کہِ وقت رُکیو تَمہِ ساتہٕ. وقت کیٛاہ؟ اللہ تعالیٰ ہَن رُکو تَمہِ ساتہٕ وقت. یوٗتاہ سَتَن آسمانَن ہُنٛد سیر، پَتہٕ کَتھ باتھ، پَتہٕ موٗسیٰ علیہِ صلوٰۃ وَسلامَس تانۍ کٔژِ لَٹہِ؟ 9 لَٹہِ کوٚر موٗسیٰ علیہِ صلوٰۃ وَسلام سٕنٛز چَکر رسول اللہ صلی اللہ علیہ وسلم. 50, 35, 40, 50, 30, 35, 40, 50, 10, 5, 5 نٮ۪مازَن تانۍ، 5 پٮ۪ٹھ 5 نٮ۪مازَن کٔژ چَکر کٔرِکھ؟ 9 چَکر. کَمہِ خٲطرٕ؟ اُمَتہٕ خٲطرٕ، یعنی اُمَتَس گٔژھ نہٕ مَشقت گژھٕنۍ کِہیٖنۍ تہِ. بیٚیہِ فرمووُکھ میٛانہِ خٲطرٕ چھِ چشمانہِ مُبارکَن ہِنٛز ٹھنٛڈک کَتھ منٛز؟ نٮ۪مازِ منٛز. اِسلیے نٮ۪ماز چھِ پَرٕنۍ، نٮ۪مازَن چھِ حِفاظت کَرٕنۍ. گوٚو بہرحال اَسہِ کیٛاہ ووٚن وۄنۍ؟ أسۍ ٲسۍ وَنان کیٛاہ؟ جنت چھا موجوٗد وٕنۍکٮ۪س کِنہٕ کِہیٖنۍ؟ أسۍ کیٛازِ گٔے اَتھ ٹاپِکَس کُن دٔیمِس؟ أسۍ ٲسۍ وَنان کہِ حدیٖث چھُ آمُت ییٚتٮ۪ن، أسۍ ٲسۍ نہ وَنان دَلایل اَتھ مُتعلِق کہِ اِسراہَس تہٕ معراجَس مُتعلِق چھُ حدیٖث آمُت، اَنَس رضی اللہ عنہُ کَران بیان، وَنان رسول اللہ صلی اللہ علیہ وسلم فرمو، اَمہِ پَتہٕ ہَسا نیوٗنَس بہٕ جبریٖل علیہ صلوٰۃ وَسلامَن حتیٰ اِنتِہا بی
إلى سدرة المنتهى إذ قال ربك خولنس جبريل عليه الصلاة والسلام قوتنا سدرة المنتهى فغشيها ألوان لا أدري ما هي تاتس پٹھ ہسا اس کی رنگ یمن میں پتہ چھ کہ تم کیا اس قال ثم دخلت الجنه پتہ گوس گو داخل گت مز جنت اس مز فاذا فيها جنابذ الجنابذ اللؤلؤ ات ہسا وچ میں موتین ہند کیا یم بنائیت کوب کوب چھ نا سا مسجد پیٹ بنائیت ہا تتھے پیٹ گمبد ہسا وچ میں کمن ہند کوب ہسا وچ میں موتین ہند بنائیت سمجھ ایوان وایت کی طور فکری ات طور فکری کی یعنی ثم دخلت الجنه بو گوس جنت اس مز داخل گو جنت چھ یہ متفق علیہ روایت اور بے شو سنن ترمذی اس اتھے پٹھ گوتو گلی حدیث بہ چھ کہ کہ کران ذکر اثرس مس چھ ات متریق اخ کتاب الجنت والنار فی ذو الکتاب والسنہ یتھے شو نوات یوسف بن جنہ سعید بن علی بن وحف القحطانی تمس نچ چھ سلیش مس چھ لقطی گزر مو زتو وہر تش بوزمتی شیخ سعید سو گزر پت ملڈ سعید بن علی بن وحف القحطانی یمس حسن المسلم چھ نا کتاب تمس نچ چھ گزر مو زتو وہر تمس اس مس لیش مس مختلف رسال اور پتہ تمس کیا تم سن کتاب چھاپان ام سن والد صاحب اور پتہ چھ تحقیق کران تم سن کتابن سمجھ چھ یوان اس لیے اللہ تعالیٰ کرن تم دونوں منی جنت الفردوس عطا آمین یا رب العالمین اور تم یہ سچ اصل کتاب اتھے پیٹھ حاجی الارواح تہ اصل کتاب اتھے پیٹھ بیاکھ بیت کی کتاب ات مز جنت استنارس مد ابن ابی الدنیا سن باقی نہ بیاکھ روایت چھ سنن ترمذی اس مز ونا لما خلق اللہ الجنۃ والنار الہسا اللہ تعالیٰ بنو کیا جنت بی جہنم ارسل جبرائيل الى الجنه تو اجي حديث بوزمت الله تعالى رسول جبريل عليه الصلاه والسلام قلت جنت اس اور بي سوزن اور نست وشت تك كشمه تيار تو اور جبريل عليه الصلاه والسلام يل گو تو پتہ نس الله تعالى زكي باسن ات متلي گني يم تيار يم خطر تو تو مت چو کوتا لوك کرن کیا ات يعني پسند اور يي هزي اتون تمون سوري هز کرن ام پت ونس نیر بی گس اکلیٹ پتہ نہ پتہ اس یوس ڈاپ نامت کم اوسیت یعنی تیمو چیز اوسیت یم ایکس انسانس مشقت ول چیز چھ آسان پتہ ون جبریل علیہ السلام میوس باسان اور گس نہ ون کہن داخل جنت حاصل کرنے خاطر چھ نہ ایکس انسانس کیا محنت کرن نفسس پنس مخالفت کرن یتے پٹ پت فرمو ہس نیر جہنم اس مز گس پتہ یس گو جہنم وچھن تیمو اے اللہ اور گس نہ کیا کہن یوس کر پسند اور گسن لیکن پتہ فرمو ہس اللہ تعالی نیر گس بی لیٹ یتے یس گو سو اس کیا شہوات اس ڈرمپ یعنی تم تم چیز نفسس میٹ لگان جبریل علیہ الصلوۃ والسلام مجھے باسان کیا امن بچن گو گرو اس وقت یہ چیز کی یہ آمت بیس مز حجبت الجنت بالمکارہ جنت آمت ڈاپن کمو سی تمو چیزوں سی نفسس ناپسند گسان و حجبت النار بالشہوات جہنم آمت شہوات اس ڈاپن ایک انسان کتا آسان گسان تلن موبائل تو کھلون فلم تو وچان یہ وچھا مشکل کا امس گسان فری انٹرنیٹ آسان ہاں جیو سم یا باقی سم ایرٹل ول تم تم آسان چلان لیکن یہ امس محنت آسان کرن نماز آسان پرن ام خطر وضو کرن مسجد کن یون جناب باقی ام خطر ریش کھانا تھا امس گھرس مز مشقت گسان حجاب کرن واجن کھان بین آسان امس گھرس مز کیا گسان مشقت گسان سوسائٹی مز مشقت گسان کن سات نکاح تہ بنا کہین واریاہ پرابلمس گسان امس گو بہرحال ات کیا ون یل ہسا اللہ تعالیٰ ہن جنت تو جہنم بنو ات کیا طور فکر جنت تو جہنم اللہ تعالیٰ ہن بنومت گو جنت تو جہنم کیا ونکس موجود اس ونکس جنت کت کر اور تھی وچو کہ ماں ونس مز اس سمجھ شاید غلط اس قرآن تو حدیث پانے سمجھ تو اس مس سمجھ غلط کھانا مسل پرانی علم تھی یہ سمجھان ام تل یہ سمجھ ونا امام تحاوی فرماوان العقیدۃ التحاوی یہ نا کتاب ونا امام تحاوی ونا والجنۃ والنار مخلوقتان جنت نار ہسا مخلوقتان تم ہسا کیا تم ہسا مخلوق دونوی لا تفنیانی و ابدا تم گسن زہن تفنا فإن الله خلق الجنة والنار قبل الخلق باقي مخلوق موت هسه الله تعالى جنة النار بنوم يعني دنيا وش بالقلات مزدام گو اشن اشتموجن غلط بلکی شاریو پرانی علماء ہوتی کرون بیان کہ جنۃ النار چھ اللہ تعالی تخلیق کرمت سو چھ مکس موجود سو کیا چھ مکس موجود اور بیش نہ باقی حدیث تک ساتھ رسول اللہ صلی اللہ علیہ وسلم بیت تاس گو اور پتہ فرمو رسول اللہ صلی اللہ علیہ وسلم آز بونٹ ستت وری ہسا اس جہنم کہ بٹھ پہ اکن وسمت سہ آئی ون ات امکس کت لگا ثکس اللہ تعالیٰ دین نجات جہنم عذاب زیادہ سخت کہ نفر ونان بہ کھم لہون فش کھنڈ ہاں دہس کھنڈس روز تو سہ یہود ون لن تمسن نار الا ایامم معدودہ اس نسا کر نار ٹچ لیکن کہن دہن اللہ تعالیٰ بچین تم نش اللہ تعالیٰ کرن اس بغیر حساب و عذاب جنت مز داخل آمین یا رب العالمین وس کیا اس جنت چھا ونکس موجود کن کہین تہ اس کیا ون جنت موجود یہ اللہ تعالیٰ گوڑے پید کورمت
اور بیش آمد کے ہن جائر مثال ایک حدیث مز چھ آمد جنت اس جنت کس چھ نہ مز سس چھ چٹیل میدان تا چھ نہ کل کہین اس لیے پر صلی اللہ حول ولا قوت الا بالله یا سبحان اللہ والحمد لله ولا اله الا الله والله اکبر ام سید خاصن تو تک کل ہس خاصن تو فطر ابن الجوزی چھ ونا ونا چھ یتھی حدیث چھ نہ انا ابن الجوزی سید الخاطر اسمز پتہ چھ ونا اے مسلمان ژے کتہ کل سنت ضائع کرت خضر کل یم ژے خاص ہنے کت مز جنتس مز یتھ ٹائم ضائع کران چھک ژھک تم خضر کل ضائع کران لا حول ولا قوت الا بالله کتہ ٹائم چھ لگان تس پر لا حول ولا قوت الا بالله کتہ اک کل جنتس مز انشاءاللہ بے اگریڈ پھرو یعنی اشتے ونا بو یعنی کتہ ٹائم چھ لگان یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمو قل ہو اللہ احد پٔرِو دَہہِ لَٹہِ کٔژِ لَٹہِ أمِس چھُ جنتس منٛز اکھ محل خانہٕ یِوان بناونہٕ قل ہو اللہ احد دَہہِ لَٹہِ پرنس کوٗتاہ ٹایم لگہِ مطلب کٔژ نَے سیکنڈ لگن قل ہو اللہ احد اللہ صمد لم یلد ولم یولد ولم یکن لہ کفوًا احد ژور سیکنڈ یا پانٛژھ سیکنڈ لگن دَہہِ لَٹہِ پرنس لگن پنژاہ سیکنڈ گوٚو أکِس منٹس منٛز چھُ تُہۍ یِوان محل خانہٕ اکھ جنتس منٛز بنٲوِتھ کانٛہہ وَنہِ مےٚ کۭتیاہ محل خانہٕ چھِ مےٚ بناوٕنۍ اَتہِ چھُنا ہمیشہٕ روزُن ژےٚ سَتَن ؤرۍ یَن چھُکھ دُنیاہَس منٛز روزان ژٕ چھُکھ ٲٹھَن شَتَن ؤرۍ یَن خٲطرٕ مکان بَناوان مضبوٗط جنتَس منٛز چھُ روزُن ہمیشہٕ ہمیشہٕ مطلب کیٛاہ گوٚو ہمیشہٕ یعنی یَنہٕ پٮ۪ٹھ آدم علیہ الصلوۃ والسلام آو تَنہٕ پٮ۪ٹھ زَن آسہِ خبر کوٗتاہ ٹایم گوٚمُت آز تانۍ یہِ تہِ گوٚو نہٕ ہمیشہٕ آ سَمجھ ہمیشہٕ گوٚو بِلکُل اَندٕے نہٕ زانٛہہ پوٚتُس ہمیشہٕ زِنٛدٕ روزُن تۄہہِ سَمجھ یِوان تۄہہِ چھِ یہِ چھَنہٕ لۄکٕٹ کَتھ کیٚنٛہہ گوٚو بہرحال جنت تہٕ جہنم چھُ وٕنکیٚس موٗجوٗد جنت چھُ وٕنکیٚس موٗجوٗد گوٚو یہِ اوس اَسہِ کٔژِم چیٖز ژوٗرِم چیٖز گۄڈنیُک اوس اَسہِ مُقدِمہ أسۍ کیازِ چھِ یہِ ٹاپِک پَران دوٚیِم اوس جنت کیاہ گوٚو اور ترٛیِم اوس جنتس کم کم ناو چھُ اور ژوٗرِم کیاہ جنت چھا وٕنکیٚس موٗجوٗد کِنہٕ کِہینۍ تہِ یہِ چھُ موٗجوٗد وٕنکیٚس اور یہِ چھُ عقیٖدُک مسلہٕ تُہۍ وٕچھِو یہِ چھُنہ عقیٖد چھِ کِتابہِ منٛز لیکھِتھ یہِ چھُ عقیٖدُک مسلہٕ یہِ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ اگر تۄہہِ یُتُے مسلہٕ آز ہیٚچھِو نہ کہِ جنت چھُ موٗجوٗد یہِ ٲس تۄہہِ پَتہ تہِ یہِ چھِ بٔڑ اکھ کَتھ یہِ چھِ بٔڑ اکھ کَتھ تۄہہِ ہیٚچھِو عقیٖدُک اکھ مسلہٕ اَمہِ پَتہٕ چھُ بیٛاکھ سُہ گوٚو مکان الجنت جنت کَتہِ جنت چھا ہیٚرِ کِنہٕ جنت چھُ کیٛاہ بۄنہٕ کَتہِ چھُ جنت ہیٚرِ چھُ اَتھ کیٛاہ دٔلیٖل چھِ وٕنی وٕچھِو نا کیٛاہ حدیٖث ہیٚرِ کِنۍ آ حدیٖث پوٚر نا اَسہِ پَتہٕ سَو کھولُس بہٕ جبریٖل علیہ الصلوۃ والسلام سِدرُ المُنتَہاہَس پَتہٕ گوٚوُس بہٕ دٲخل کَتھ منٛز جنتَس منٛز اور بیٚیہِ چھِ قُرآنَس منٛز تہِ مُختلِف جایَن یُتھ یُس اَسہِ وٕنی پوٚر اِندہا جنت ال جنت المعوا چھُ نا آمُت تَتٮ۪ن ہسا چھُ سِدرَت المُنتَہاہَس نِش کیٛاہ جنت المعوا تۄہہِ سَمجھ یِوان گوٚو یہِ تہِ چھِ دٔلیٖل یِتھَے پٲٹھۍ چھُ سورہ مُطففیٖن یُس أسۍ پَران چھِ وَیلُ لِلمُطففیٖن تَتھ منٛز چھُ آمُت کَلا اِن کِتاب الابرار لفی علیین کہِ یِم ہسا ابرار نیکوکار چھِ تِہنٛزٕ کِتاب چھےٚ علیینَس منٛز بُلندیَن منٛز اَتھ چھِ کران مُفسِریٖن یِتھ پٲٹھۍ اِمام بغوی یا باقٕے چھِ وَنان وَنان چھِ اَتٮ۪ن چھُ مُراد کیٛاہ جنت اَتٮ۪ن چھُ اِشارٕ کوکُن جنتَس کُن اَوا سَمجھ گوٚو یہِ تہِ چھِ اَکھ اَسہِ یِتھَے پٲٹھۍ سورہ ذاریاتَس منٛز چھِ اَکھ آیت اللہ تعالیٰ فرماوان وَفِ سما رِزقُکُم وَما تُو اَدوٗن تُہُنٛد رِزِق ہسا چھُ آسمانَن منٛز وَما تُو اَدوٗن اور بیٚیہِ ییٚمیُک تۄہہِ وعدٕ چھُو آمُت کَرنہٕ رِزِق گوٚو رِزِق اور یہِ کیٛاہ گوٚو رِزِق چھُ اَتٮ۪ن مُراد روٗد روٗدٕ سۭتی چھُنا پَتہٕ اوس رِزِق کھَسان دُنیاہَس منٛز وَما تُو اَدوٗن اور ییٚمیُک تۄہہِ وعدٕ چھُو آمُت کَرنہٕ سُہ گوٚو جنت سُہ کیٛاہ گوٚو جنت گوٚو اَمہِ تَلہٕ تہِ چھِ کَران علما اِستِدلال کہِ اَتٮ۪ن چھُ مُراد کیٛاہ جنت تۄہہِ چھِ پَتہٕ اَکہِ ساتہٕ اوس اَکھ آرٲبی سَمکھیو أکِس یعنی نحوی اَکھ اوس مےٚ چھُنہٕ تٔمِس نحوی سُنٛد یاد وٕنکیٚس ناو کینٛہہ أمۍ ووٚن أمِس یہِ آرٲبۍ اوس یہِ اوس مطلب یہِ اوس نہٕ زانان تیوٗتاہ کِہیٖنۍ اوس نہٕ مطلب أمِس اوس نہٕ علم تیوٗتاہ کِہیٖنۍ أمۍ ووٚن أمِس ہے مےٚ بوزناو تہٕ قۄرانہٕ منٛز کانٛہہ آیت کیٛاہ بوزناو تٔمۍ بوزنٲو یِہوٚے آیت وَفِ سما رِزقُکُم وَما تُو اَدوٗن تُہُنٛد رِزِق چھُ آسمانَس منٛز بوٚر ییٚمیُک تۄہہِ وعدٕ چھُ آمُت سُہ تہِ آسمانَس منٛز تٔمۍ ووٚنُس ووٚنُس یہِ چھا اللہ تعالیٰ فرماوان ووٚنُس تیٚلہِ کَتھ مےٚ پریشٲنی بہٕ ہَسا روزَے وۄنۍ مشغوٗل اللہ تعالیٰ سٕنٛدِس عبادتسٕے منٛز أمِس گوٚو یقیٖن أمِس اوس نہٕ یقیٖن بَس یہِ درٛاو أمۍ تہِ وٕچھ نہٕ پَتہٕ أمۍ شخصَن تہِ یہِ زٕہٕنۍ تہِ اَمہِ پَتہٕ گٔے دٔلیٖل واریاہ کال گوٚو یہِ گوٚو حَجَس یہِ نَفر یہِ اوس وۄنۍ طواف کَران أمۍ وٕچھ یِہوٚے شخص ووٚنُس ہے بیٚیہِ بوزناو تہٕ مےٚ کیٚنٛہہ ٹھیٖک چھا بیٚیہِ بوزناو تہٕ مےٚ کیٚنٛہہ اَمہِ پَتہٕ چھا اَمہِ پَتہٕ کۄس آیت چھِ فَوَ رَبِّ السَّمَاءِ اِنَّهُ لَحَقٌّ مِثْلَ مَا أَنَّكُمْ تَنطِقُونَ یِہوٚے آیت بوزناوُن ووٚنَس آسمانَس تہٕ زٔمیٖن کِس رۄبہٕ سُنٛد قسم یہِ ہسا چھُ حق تِتھ پٲٹھۍ تُہۍ کَتھٕ کران ہُہ پیوٚو ٹاس کٔرِتھ تموٗد أتھی ووٚنُس اللہ تعالیٰ ہَس تہِ پیٚیا قسم ہاونٕچ ضروٗرت یوٗتاہ چھا لُکھ نافرمان بنیمٕتۍ تٔمِس گوٚو تیوٗتاہ اثر اَمہِ آیتہِ ہُنٛد سُہ گُزریو اور ہیٚکہِ تہِ گٔژھِتھ اور ہیٚکہِ تہِ کُنہِ ساتہٕ گٔژھِتھ یہِ چھُ آمُت تہِ یعنی کٲنٛسہِ نصیٖحت سۭتۍ کیٛاہ کٲنٛسہِ ہِنٛز نصیٖحت چھُنہ گژھان اثر تہٕ تِم گُزرے تَمہِ سۭتۍ
وش دي اتمنى شامت ايش تشنا باران ايش نيشن غزرني الله تعالى كرين عمرنا مس بركات اتا لكن ايش القران تو ايش باران شنا ايش ني بانس كتر اتمنى نصيحه سمجان ايش فرايش الصحابه متعلق الله تعالى فرموا ايش بانس بيتي ايش ايش سمجان كي ايش ايش ادرس كران الله تعالى وقران ايش تهبط بار ريل ستوري دي بارو ايش روب ذا ستوري وانا يوسف ابو بيت ملتي وانا كتا اسبو اوتر وانا مطلب ايش بايتس وانا ستوري كتا ايش وانا أسۍ چھِ بَچَس وَنان سٹوری تھٔرسٹی کرٛو ووٚنُس چھُنا تۄہہِ تھٔرسٹی کرٛو یہِ ہسا اوس سۄ کاو یہِ اوس اورٕ یورٕ نَژان أمِس اوس نہٕ ترٛیش بَنان کِہیٖنۍ تہِ ہاں پَتہٕ ترٛٲے أمۍ تَتھ منٛز تِم کَنہِ پھٔلۍ ہا اورٕ کھوٚت آب ہیوٚر أمۍ چے ترٛیش پَتہٕ کیٛاہ چھِ أمِس وَنان بَچَس أسۍ اَمہِ تَلہٕ کیٛاہ تُل فِکرِ کیٛاہ چھِ وَنان پَتہٕ چالاک کاو ہسا اوس یہِ چھُنا وَنان یِتھَے پٲٹھۍ ہوٗن ہسا اوس سُہ اوس تٔمِس ٲس أڈِج ٲسَس منٛز سُہ اوس پَکان تٔمِس پیٚیہِ آبَس منٛز نظر اور اَتہِ وٕچھ تٔمۍ بیٛاکھ ہوٗن تٔمۍ ووٚن بہٕ کھٮ۪مہٕ أمِس تہِ یہِ أڈِج تٔمۍ کوٚر أمِس وَو یورٕ ہُمِس پیٚیہِ أڈِج أمِس پیٚیہِ أڈجی ؤسۍ اَمہِ تَلہٕ کیٛاہ تُل فِکرِ ہوٗن کیٛاہ اوسمُت چھُ لالچی گوٚو بَچَس چھِ أسۍ یِم کہانی وَنان کَمہِ موٗجوٗب أمِس مِلہِ اَمہِ تَلہٕ سبق بَچَس چھِ أسۍ ہیٚچھناوان سبق لیکِن قرآن ییٚلہِ أسۍ پَرو نا موٗسیٰ علیہِ صلوۃ وَسلام سٕنٛز سٹوری اَسہِ چھِ موٗسیٰ علیہِ صلوۃ وَسلام سٕنٛز سٹوری أسۍ چھِنہٕ اَمہِ خٲطرٕ پانہٕ رۄبَن چھےٚ یِتھَے پٲٹھۍ کٔرمٕژ بیان گوٚو ہۄس تھٔرسٹی کرٛو چھِ اَسہِ تَران فِکرِ اَمہِ تَلہٕ چھُ سبق کَرُن لیکِن قرآن تَلہٕ چھُنہٕ قرآن چھِنہٕ أسۍ اَمہِ موٗجوٗب پَران یہِ چھِ اَسہِ سبق اَتھ منٛز یہِ چھُ رۄب فرماوان اَسہِ یِم سٹوریٖز کَران بیان بیٚیہِ فرماوان چھُ رۄب کہِ یِمَن قٕصَن منٛز چھِ تُہٕنٛدِ خٲطرٕ عبرت عقلہِ والٮ۪ن ہِنٛدِ خٲطرٕ اور أسۍ چھِ لَگان بیقٕل گوٚو غرض چھُ کہِ یعنی مکان اُل جنت جنت کَتہِ چھُ آسمانَن منٛز جنت چھُ ہیٚرِ جنت چھُنہٕ بۄنہٕ تیٚلہِ وۄنۍ زَن تۄہہِ منٛز کانٛہہ کہِ کانٛہہ یُتھُے ہَسا یُتھ کانٛہہ نَفر گُزران چھُ ییٚلہِ پَتہٕ أمِس سوال گژھان چھِ پَتہٕ چھُ تِمَن جواب دِوان أمِس چھِ جنت طرفہٕ اَکھ دٲر یِوان مٔژراونہٕ چھُس نا یِوان أمِس چھُ تَپٲرۍ پَتہٕ سُہ ہوا یِوان یا باقٕے تَمیُک مُشُک یِوان أسۍ وَنو اِن اللہ علیٰ کُلہِ شے اِن اللہ تعالیٰ چھُ ہر کُنہِ چیٖزَس پٮ۪ٹھ قُدرت تھاوان گوٚو أسۍ تہِ کِتھ پٲٹھۍ چھُ کَران اَسہِ چھُ اَتھ پٮ۪ٹھ کیٛاہ ایمان لیکِن دلایلو سۭتۍ چھُ اَسہِ واضح کہِ جنت کَتہِ چھُ ہیٚرِ یہِ کٔژِم مسلہٕ اوس پوٗنٛژِم شیٚیِم گوٚو حلِل جنت تہٕ فانِیا جنت چھا فنا گژھن وول جنت گژھیٛا زانٛہہ فنا صحیح عقیٖد چھُ یِہوے کہِ جنت گژھِ نہٕ فنا اور نہ گژھِ جنتٕے فنا اور نہ گژھِ جہنم فنا جنت تہِ روزِ ہمیشہٕ اور جہنم تہِ چھُ ہمیشہٕ تیٚلہِ وَنیو تۄہہِ کانٛہہ زَن اور سوال وَنیو ہے اللہ تعالیٰ ہَس چھُ اَکھ ناو الاول کیٛاہ چھُ ناو الاول یعنی یُس ہمیشہٕ پٮ۪ٹھ اوس آو سَمٕجھ دوٚیِم کیٛاہ چھُ ناو الآخر یُس ہمیشہٕ روزِ تیٚلہِ ما دِتوٗ تۄہہِ جنتَس تہٕ جہنمَس رۄبہٕ سُنٛد صِفت رۄب تہِ چھُ الآخر یُس ہمیشہٕ روزِ جنت تہٕ جہنم تہِ چھُو وَنان یہِ ہسا روزِ کیٛاہ ہمیشہٕ تۄہہِ ما دِتوٗ تیٚلہِ جنتَس جہنمَس رۄبہٕ سُنٛد صِفت تُہۍ کیٛاہ ؤنِوُس اللہ تعالیٰ چھُ واجِب الوجوٗد سُہ چھُ پانہٕ موٗجوٗد سُہ چھُنہٕ کٲنٛسہِ ہِنٛدۍ سۭتۍ موٗجوٗد اور جنت تہٕ جہنم چھُ مُمکِن الوجوٗد یہِ چھُ اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ موٗجوٗد یہِ چھُنہٕ پانہٕ موٗجوٗد اس لیے اَتھ منٛز چھُنہٕ أسۍ رۄبہٕ سُنٛد صِفت اَتھ دِوان أسۍ چھِ وَنان یہِ چھُ رۄبہٕ سٕنٛدِ تھاونہٕ ذٔریعہٕ موٗجوٗد سَمجھ چھِ یِوان گوٚو یِہوے چھُ صحیح لیکِن اَتھ منٛز چھِ أسۍ وٕچھان باطل فِرقہٕ درٛایہِ نہ مُختلِف پٔتمِس دورَس منٛز پٔتمِس زَمانَس منٛز بِلکُل خوارِج درٛایہِ خوارِجو ووٚن صحابَن تہِ کہِ تُہۍ چھُو کٲفِر تِمو ووٚن علی رضی اللہ عنہ کہِ ژٕ چھُکھ کٲفِر کٔمِس ووٚنُکھ علی رضی اللہ عنہ ووٚنُکھ ژٕ چھُکھ کٲفِر کیٛازِ ووٚنُس ژےٚ کیٛازِ ییٚلہِ ژےٚ معاویہ رضی اللہ عنہ سۭتۍ گٔے اِختِلاف ژےٚ کیٛازِ بَنووتھَن فٲصِل ابوٗ موٗسیٰ اشعری رضی اللہ عنہ ژےٚ کیٛازِ بَنووتھَن فٲصِل عمر ابن العاص رضی اللہ عنہ کیٛازِ ووٚنُس ژٕ چھُکھ مُشرِق ژٕ چھُکھ کٲفِر کیٛازِ اِن الحکم الا للہ فٲصلہٕ کَرنُک حق ہسا چھُ کٔمِس اللہ تعالیٰ ژےٚ کیٛازِ بَنٲیتھکھ ہُم فٲصِل اور تِمَن کیٛاہ وَننہٕ تِم آے پوٚتُس گالنہٕ ہا تِمَن آے گَردَنٕے ژَٹنہٕ تِمَن سۭتۍ گوٚو اِبن عباس صٲب مُناظرٕ کَرنہٕ خٲطرٕ اور سُہ چھُ بَڑٕ بہتریٖن مُناظرٕ ییٚلہِ تۄہہِ بیٚیہِ کانٛہہ ٹاپِک آسہِ نا کُنہِ دۄہ سُہ گژھِ تھاوُن تَمہِ تَلہٕ کَم کَم فوایِد چھِ مِلان اِبن عباس صٲبَن کِتھ پٲٹھۍ کوٚر مُناظرٕ تِمَن سۭتۍ اور تِم آیہِ باز کۭتیٛاہ آیہِ تَمہِ منٛز اور باقٕے آیہِ کَتراونہٕ باقٕے آیہِ کیٛاہ کَتراونہٕ اور رسول اللہ صلی اللہ علیہ وسلم فرمو خوارِجَن مُتعلِق ییٚمہِ ساتہٕ تہِ یِہُنٛد ہیٚنٛگ کانٛہہ نیرِ کُتہِ آ سُہ یی ژَٹنہٕ تَمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمونُکھ کُس ژَٹہِ لیکِن ژَٹنہٕ یی خوارِجَن ہِنٛز فِکِر چھِ آز تہِ موٗجوٗد اَوا سَمٕجھ لیکِن ہر کٲنٛسہِ کانٛہہ نَفر دی کانٛہہ راے تہِ ؤنِتھ سُہ چھُ خٲرجی فوراً ہا یہِ چھُنہٕ آسان راے دِنۍ یِتھ پٲٹھۍ ہُہ وَنٮ۪س پوٚتُس واپَس سُہ چھُکھ مُرجی نہ تہِ چھُنہٕ مَسلہٕ گوٚو بہرحال باطل فِرقہٕ درٛایہِ نہ مُختلِف تِم یعنی اَکھ جماعت حظ راے تِمو ووٚن جنت تہِ ہسا گژھِ ختم اور جہنم تہِ ہسا گژھِ ختم اَتھ منٛز چھُ یِوان جہم جہم ابن صفوان جہمیہ اوس اَکھ فِرقہٕ تِم ٲسۍ وَنان یہِ چھُ باطل قول دوٚیِم قول چھُ جنت جنت روزِ ہمیشہٕ لیکِن جہنم ہسا گژھِ ختم جنت روزِ ہمیشہٕ لیکِن جہنم کیٛاہ گژھِ ختم یہِ تہِ چھُ باطل قول یہِ چھُنہٕ صحیح اور ترٛیٚیِم قول چھُ جنت تہِ روزِ ہمیشہٕ اور جہنم تہِ روزِ ہمیشہٕ یِہوے چھُ صحیح قول اور یِہوے چھُ اہل سُنہ وَل جماعت یِہوے قول مانان جنت تہِ روزِ ہمیشہٕ اور جہنم تہِ روزِ ہمیشہٕ سَمجھ چھِ یِوان گوٚو یہِ توٚر اَسہِ بیٛاکھ چیٖز فِکرِ
اور اتھ پیٹھ چھِ کینٛہہ دلائل. مثال اکھ دٔلیٖل چھِ اللہ تعالیٰ فرمان اوکُلوا دائما وذلوها, یہِ پَرے اَسہِ, اتیُک کھٮ۪ن چٮ۪ن تہِ ہسا آسہِ ہمیشہٕ اور اتِچ سایہِ تہِ آسہِ کیاہ ہمیشہٕ, گوٚو اکھ. یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرمان ان هذا لرزقنا ما له من نفاد, یہِ ہسا چھُ سون رِزق, یہِ گژھِ نہٕ ختم زٕہٕنۍ تہِ. یِتھے پٲٹھۍ اللہ تعالیٰ فرمان ما عندکم ينفد وما عند الله باق, یہِ کیٛاہ سا تۄہہِ نِش چھُ سُہ گژھِ ختم, یہِ رۄبس نِش چھُ سُہ گژھِ نہٕ ختم, سُہ روزِ باقٕے. وٕچھ یِم ترٛےٚ آیتہٕ چھِ بُنیٲدی ترٛےٚ آیتہٕ, یِم گژھن یاد تھاونہِ تٔمِس خٕلاف تھاونہِ یُس وَنہِ کہِ جنت تہٕ جہنم ہسا گژھِ کیٛاہ فنا, بٔلکہِ جنت تہِ روزِ رۄبہٕ سٕنٛدِ تھاونہٕ سۭتۍ اور جہنم تہِ روزِ رۄبہٕ سٕنٛدِ تھاونہٕ سۭتۍ. آو سَمٕجھ اوٚتَن تانۍ؟ سَکھ ما اوس کیٚنٛہہ, یعنی اِنشاء اللہ تعالیٰ اکثر اوس اَمہِ منٛز سَہل, یُس سارنٕے آو سَمٕجھ, بُزرگَن تہِ آسہِ تھوڑا تھوڑا سَمٕجھ آمُت, چھُنا تھوڑا تھوڑا نہٕ کیٚنٛہہ, واریاہ واریاہ سَمٕجھ آسہِ یِمَن آمُت. یہِ ما اوس سَکھ, مےٚ ما بَنو سَکھ, ما ووٚن مےٚ اَتھ منٛز کیٚنٛہہ. پَتہٕ ؤنِو تُہۍ ژےٚ مولوی صٲبَن ہسا ووٚن سَکھ. گوٚو یہِ کٔژ چیٖز پَرِ اَسہِ؟ شےٚ چیٖز. کیٛاہ کیٛاہ؟ گۄڈٕ اوس مُقدِمہ اَسہِ, یعنی اَتھ کیٛاہ حیثیت چھِ اَتھ منٛز. دوٚیِم, جنت کیٛاہ گوٚو. دوٚیِم, ترٛیٚیِم, جنتٕکۍ مُختلِف ناو. ژوٗرِم, جنت چھا موٗجوٗد وٕنۍکٮ۪س کِنہٕ کِہیٖنۍ, اَسہِ ووٚن موٗجوٗد چھُ. پوٗنٛژِم, جنت کَتہِ چھُ, ہیٚرِ چھُ ہا. اور شیٚیِم, جنت گژھِ ہا ختم کِنہٕ یہِ روزِ ہمیشہٕ. اَسہِ ووٚن جنت روزِ ہمیشہٕ, جنت تہٕ جہنم چھِ ہمیشہٕ. وۄنۍ چھُ اَمہِ پَتہٕ دخول الجنہ, جنتَس منٛز دٲخل گژھنَس مُتعلِق, جنتَس منٛز اَژنَس مُتعلِق وٕچھُن. تَتھ منٛز چھُ اَکھ تھاوُن اَسہِ یاد, سُہ گوٚو الشفاعتُ فی دخول الجنہ, جنت کِس دٲخل گژھنَس مُتعلِق سُفٲرِش. أسۍ گژھو پانَے دٲخل کِنہٕ اَسہِ چھِ سُفٲرِش ضوٚرَتھ؟ جنتَس منٛز گژھو أسۍ دٲخل پانَے کِنہٕ سُفٲرِش تہِ چھِ ضوٚرَتھ؟ کُس کُس چھُ وَنان, کُس کُس چھُ وَنان أسۍ گژھو پانَے سُفٲرِش روٚستُے؟ سُفٲرِش چھِ ضوٚرَتھ. تَتھ چھِ وَنان اَشفاعتُ العظما, بٔڑ سُفٲرِش. ییٚلہِ نہٕ حِساب آسہِ شروٗع گژھان کِہیٖنۍ تہِ, اور پَتہٕ گژھن مُختلِف پیغمبرانہِ کِرامَن نِش, یعنی لُکھ گژھن نا تَمہِ ساتہٕ گۄڈٕ آدم علیہ صلاتُ وَسلامَس نِش, پَتہٕ نوح علیہ صلاتُ وَسلامَس نِش, پَتہٕ اِبراہیٖم علیہ صلاتُ وَسلامَس نِش, پَتہٕ موٗسیٰ علیہ صلاتُ وَسلامَس نِش, پَتہٕ عیٖسیٰ علیہ صلاتُ وَسلامَس نِش, پَتہٕ گژھن محمد رسول اللہ صلی اللہُ علیہ وسلم نِش. تِم فرمنَکھ بہٕ چھُس سانہِ خٲطرٕ اَنا لہا, اور پَتہٕ ترٛاوَن سجدٕ اللہ تعالیٰ ہَس برونٛٹھ کَنہِ اور کَرَن تِم تعٲریٖف یِم اللہ تعالیٰ تِہِنٛدِس دِلہِ مُبارکَس منٛز ترٛاوِ, اور اَمہِ پَتہٕ گژھِ حِساب شروٗع. نَتہٕ گژھِ نہٕ حِسابٕے شروٗع ییٖتِس کالَس نہٕ گۄڈٕ سُفٲرِش کَرَن محمد رسول اللہ صلی اللہُ علیہِ وسلم. لیکِن یہِ کَتہِ ہٮ۪کو أسۍ تِمَن مٔنٛگِتھ آخرَتَس منٛز؟ دُنیاہَس منٛز ما منٛگو وٕنۍکٮ۪س. أسۍ ما وَنو یا رسول اللہ صلی اللہ علیہ وسلم اَسہِ کٔرۍزیو سُفٲرِش ٲخرَتَس منٛز, یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ وٕنۍکٮ۪س. کانٛہہ چھِ وَنان, وَنان چھِ اے وٕچھ سا أسۍ سا ہٮ۪کو مٔنٛگِتھ, پَتہٕ دِوان دٔلیٖل کَتِچ آخرَتٕچ. سُہ چھُ الگ مَسلہٕ, تَمہِ ساتہٕ آسان رسول اللہ صلی اللہُ علیہ وسلم برونٛٹھ کَنۍ, وٕنۍکٮ۪س ما چھُ سُہ مَسلہٕ. گوٚو أسۍ وَنو رۄبَس, رۄبا اَسہِ کٔرۍزِ نبی صلی اللہ علیہ وسلمَن ہِنٛز سُفٲرِش نصیٖب. بوٗزِو حظ, آمیٖن آمیٖن. اللہ تعالیٰ کٔرِن اَسہِ پیغمبر صلی اللہُ علیہ وسلمَن ہِنٛز سُفٲرِش نصیٖب, اور أسۍ چھِ تَمِکۍ محتاج تہِ. آو سَمٕجھ؟ گوٚو اس لیے جنتَس دٲخل گژھنہٕ خٲطرٕ چھِ سُفٲرِش, اَتھ چھِ وَنان الشفاعتُ العظما. کیٛاہ چھِ وَنان؟ اور اَتھ منٛز چھُ بیٚیہِ یہِ تہِ یِوان کہِ ییٚلہِ أسۍ ؤنِتھٕے فٲصلہٕ گژھِ نا کہِ فَلٲنۍ ہسا چھُ جنتی اور فَلٲنۍ کیٛاہ چھُ جہنمی, وۄنۍ یُس جنتی آسہِ, جنتی واتَن نہ دروازَس نِش, جنت کِس دروازَس نِش, اَتہِ کھُلاونٕے نہٕ دروازٕ, اَتہِ کھُلاوَن نہٕ دروازٕ ییٖتِس کالَس نہٕ دَس تقدیٖر محمد رسول اللہ صلی اللہ علیہ وسلم. آ سَمجھ تہِ, یہِ چھُ بِلکُل, أسۍ چھِ ایمانان, اَسہِ چھُ اَتھ پٮ۪ٹھ ایٖمان, چھُنا ایٖمان, یہِ چھُ حدیٖث فرمومُت رسول اللہ صلی اللہ علیہ وسلمو. گوٚو یہِ گٔے, وٕچھِو یہِ چھِ اَشفاعتُ العظما, بٔڑ سُفٲرِش, چھَنا یہِ چھِ ضروٗری, یعنی اَمہِ بغٲر چھُنہٕ حِساب گژھِ نہٕ شروٗع, اور بیٚیہِ وٕچھ اَسہِ جنتَس منٛز دٲخل گژھنہٕ خٲطرٕ. یہِ چھِ خاص کٔمِس سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلم. بیٚیہِ چھِ کیٚنٛہہ سُفٲرِشہِ یِم باقٕے تہِ کَران, باقٕے پیغمبران کِرام تہِ کَران, مومِنیٖن تہِ کَران اَکھ أکِس سُفٲرِش. یِم اِکوَٹَے نٮ۪ماز ٲسۍ دُنیاہَس منٛز پَران, اگر نہٕ تِم کٲنٛسہِ لَبَن کِہیٖنۍ, تِم وَنَن رۄبَس, رۄبا فَلٲنۍ اوس اَسہِ سۭتۍ پَران نٮ۪ماز, سُہ کَتہِ؟ اور فرمایَکھ اللہ تعالیٰ نیٖرِو گٔژھِو کَتھ منٛز, وٕچھِو جہنمَس منٛز. یُس تہِ تُہۍ لٔبۍ وُن ایٖمان, ییٚمِس کیٛاہ أنِو أڑِس زَرَس برابر تہِ آسہِ, تِلہٕ گۄگُل دانَس برابر تہِ آسہِ, نیٖرِو أنۍوُن سُہ. ایٖمان گژھٮ۪س آسُن مگر کٲفرَس نہٕ, مُشرِقَس نہٕ کِہیٖنۍ. گوٚو اس لیے سُفٲرِش, اَتھ منٛز چھُ جنت داخل, جنتَس منٛز دٲخل گژھنہٕ خٲطرٕ چھِ گۄڈٕ یہِ اَشفاعتُ العظما چھِ ضٔروٗری, بٔڑ ہِش سُفٲرِش یُس رسول اللہ صلی اللہ علیہ وسلم کٔر. دوٚیِم چیٖز چھُ جنتَس منٛز دٲخل گژھنَس مُتعلِق, سُہ گوٚو تہذیٖب المؤمنیٖن. مومِنیٖن کیٛاہ کَرنہٕ؟ شیرنہٕ, سنٛبھالنہٕ گۄڈٕ نٮ۪بٕر کَنۍ, تِم یِن گۄڈٕ صاف کَرنہٕ جنتَس منٛز دٲخل گژھنہٕ برونٛٹھ. صحیح بُخاریَس منٛز چھِ رِوایت کِتاب الرِقاقَس منٛز, ییٚلہِ ہسا مومِن کَرَن نہ وۄنۍ پُلِس راتَس آسہِ نہ تَرُن, یُس کدُل چھُ جہنم پیٚٹھۍ یُس چھُ, اللہ تعالیٰ دِیِن اَسہِ تَمہِ تَتھ تَرنُک توفیٖق. وۄنۍ چھِ یِم تَرَن نہ, یِم یِن کھڑا کَرنہٕ پوٚتُس جنتَس تہٕ یعنی جہنمَس درمیان یِم أکِس جایہِ کھڑا کَرنہٕ. پَتہٕ یُس یِمو پانہٕ ؤنۍ آسہِ کانٛہہ دُنیاہَس منٛز گِلہٕ شِکوٕ آسہِ,
ہاں سُہ یہِ أتی کیٛاہ یِمَن کَرنہٕ، بدلہٕ یِمَن پوٗرٕ دِنہٕ أتی اور یِم گژھن بِلکُل صاف سُتھرٕ گٔژھِتھ گژھن کَتھ منٛز جنتَس منٛز پَتہٕ یِم داخٕلۍ. گوٚو یہِ تہِ چھُ آمُت، بٔلکہِ تَتہِ چھُنہ آمُت کہِ اگر جانوَرو دۄیو آسہِ ٹھوٚل اَکھ أکِس دِژمٕژ، ہینٛگَل جانوَرَن آسہِ بیٚیِس دِژمٕژ ٹھوٚل، تٔمِس تہِ کیٛاہ یی اَتٮ۪ن بَدلہٕ، ہُمِس یِن ہینٛگ اور سُہ ہیٚیہِ تٔمِس بَدلہٕ، لیکِن پَتہٕ گژھن نہٕ تِم جنتَس، تِم گژھن تٔتھی فَنا، کیٛازِ مُکلف چھِ أسۍ، یعنی جنت جہنم یا سُہ کَمہِ خٲطرٕ چھُ، یِم مُکلف چھِ جِنَن تہٕ اِنسانَن ہِنٛدِ خٲطرٕ. گوٚو یہِ چھُ بیٛاکھ مَسلہٕ کہِ مومِنَن یی پوٚتُس کہِ اَتٮ۪ن گۄڈٕ صاف صفٲیی کَرنہٕ. ترٛیِم چیٖز جنتَس منٛز دٲخل گژھنَس مُتعلِق سُہ گوٚو گۄڈنِکۍ کَم چھِ یِم جنتَس منٛز دٲخل گژھن. ترٛیِم چیٖز گۄڈنیُک ووٚن اَسہِ کہِ اَشفاعت العظمیٰ چھِ ضروٗری، آو سَمٕجھ. دوٚیِم کیٛاہ ووٚن اَسہِ وۄنۍ کہِ گۄڈٕ ہسا یِن مومِن شیرنہٕ سنٛبھالنہٕ تِمن اگر کانٛہہ أکِس کینٛہہ آسہِ سُہ قِساس یا باقٕے مسلہٕ، سُہ یی اَتٮ۪ن پوٗرٕ. اور ترٛیِم چھِ أسۍ وَنان کہِ گۄڈنِکۍ کَم چھِ تِم یِم جنتَس منٛز دٲخل گژھن. ساروی کھۄتہٕ برونٛٹھ پیغمبر دٲخل، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. اور اُمتو منٛز یۄس گۄڈنِچ اُمت دٲخل گژھِ تِم کَم چھِ؟ اُمتی یِم آسَن محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛدۍ. رسول اللہ صلی اللہ علیہ وسلم فرمو نحن الآخرون السابقون، أسۍ چھِ ٲخری اور بیٚیہِ آسو أسۍ پگاہ سبقت نِنہٕ وٲلۍ. چھِ أسۍ ٲخری بیٚیہِ آسو أسۍ کیٛاہ سبقت نِنہٕ وٲلۍ. چھِنا کُنہِ ساتہٕ گژھان سکوٗلَس منٛز تہِ یُتھُے اٮ۪سَمبلی کَران چھِ، اَتہِ چھِ آسان سٲری لاینہِ منٛز، اَتہِ چھِ وَنان ٹیٖچَر ؤتھِو پٔتھۍ کِنی نیٖرِو، چھِنا کُنہِ ساتہٕ أسۍ نہ کَران. گوٚو تِم ؤنۍتو یہِ سَمجھنہٕ خٲطرٕ، آ سَمجھ. رسول اللہ صلی اللہ علیہ وسلم فرمو أسۍ آیہِ ٲخری، لیکِن جنتَس منٛز گژھو أسۍ کیٛاہ ساروی برونٛٹھ دٲخل. گوٚو پیغمبرو منٛز کُس گژھِ ساروی کھۄتہٕ دٲخل؟ محمد رسول اللہ صلی اللہ علیہ وسلم. اور اُمتو منٛزٕ اُمتِ محمد صلی اللہ علیہ وسلم. اور جنتُک دروازَس ییٚلہِ دستخ دِن رسول اللہ صلی اللہ علیہ وسلم، تورٕ یی وَننہٕ تُہۍ کَم چھِو، فرماوَن بہٕ چھُس محمد صلی اللہ علیہ وسلم. وَننہٕ یی کہِ تۄہے خٲطرٕ اوس اَسہِ آمُت وَننہٕ کہِ کھُلاوُن یہِ. گوٚو یہِ چھُ تَران اَسہِ بیٛاکھ چیٖز فِکرِ. اور ژوٗرِم چیٖز سُہ گوٚو الذین یدخلون الجنۃ بغیر حساب، تِم لوٗکھ یِم حِسابہٕ روٚستُے گژھن جنتَس دٲخل. تِم لوٗکھ یِم کیٛاہ گژھن؟ حِسابہٕ روٚستُے گژھن جنتَس دٲخل. تَتھ متعلق چھُو تۄہہِ حدیٖث بوٗزمُت صحیح بُخاریَس منٛز چھِ یہِ رِوایت یا باقٕیَن جایَن تہِ چھِ یہِ آمٕژ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ مےٚ ہسا آیہِ پَتہٕ پَنٕنۍ اُمت ہاونہٕ، سۄ ٲس واریاہ بٔڑ تعدادَس منٛز، اور تَتھ منٛز ٲسۍ 70,000 تِم یِم ہسا بغیرے حِساب گژھن اور عذاب روٚستُے گژھن تِم جنتَس منٛز دٲخل. اور پَتہٕ فرمووُکھ تِہٕنٛز خصوٗصیت، تِہٕنٛز سٕپیشَلٹی کیٛاہ فرمووُکھ؟ قانوٗلا یَختوُن، تِم ٲسۍ نہٕ تٔژرٲوِتھ نار لگاوان کِہیٖنۍ تہِ. چھِ ٲسۍ نہ برونٛٹھ آسان جانوَرَس لَگہِ ہا پَتہٕ ٲسۍ تٔمِس کیٛاہ لَگان تٔژرٲوِتھ کانٛہہ چیٖز، تاوان ٲسۍ یی. یِتھٕے پٲٹھۍ اِنسان تہِ ٲسۍ برونٛٹھ کَران تِتھ پٲٹھۍ علاج. فرمو رسول اللہ صلی اللہ علیہ وسلم یِم آسَن نہٕ یہِ کَران. اور دوٚیِم یِم آسَن نہٕ پھۄکھ دیٛاناوان، پھۄکھ آسَن نہٕ یِم بیٚیہِ سۭتۍ دیٛاناوان پانَس. اور بیٚیہِ آسَن نہٕ یِم بَدشگوٗنی نِوان. بَدشگوٗنی مطلب گوٚو أمِس بیوٗٹھ کاو، مطلب أمِس چھِ آسان خانٛدارٮ۪ن چھِ أمِس آسان پرٛٮ۪گنٮ۪نٛٹ فار اٮ۪کزامپٕل، أمِس بیوٗٹھ اَتٮ۪ن کیٛاہ راتہٕ موغُل، ٹھیٖک چھا، وَنان چھِ نیٚچوٗ ہسا زیوِ، اگر ہُہ بیوٗٹھُس کۄس تام بیٛاکھ رات مۄغلہٕ سٕنٛز خانٛدارٮ۪ن، وَنان چھِ کیٛاہ زیوِ کوٗر ہسا زیوِ، شال چھُ کَران کُنہِ ساتہٕ ٹوٚنٛگ، وَنان چھُ تٔمِس تام چھُ مَرُن. چھُنا وَنان یہِ کیٛاہ چھُ؟ یہِ چھُ بَدشگوٗنی. یا بیٲر نیرِ برونٛٹھ کِنۍ، یہِ چھُ وَنان بَس بہٕ نیرنہٕ وۄنۍ اَمہِ اوٚکُن. یا اگر أمِس کانٛہہ چیٖز گوٚو، یہِ چھُ وَنان خبر کٔمِس اوس مےٚ آز بُتھ وٕچھمُت. یہِ چھُ باطل چیٖز. چھِنہٕ أسۍ یِم کَلام چھِنہٕ أسۍ کَران، گوٚژھ یہِ چھُ باطل. فرمو رسول اللہ صلی اللہ علیہ وسلم یِم ہسا 70,000 نفر بغیر حِساب تہٕ عذاب جنتَس منٛز دٲخل گژھن، تِم آسَن نہٕ یِم چیٖز کَران. تِم آسَن نہٕ اَکھ سُہ تٲوِتھ کانٛہہ چیٖز لاگان کِہیٖنۍ، دوٚیِم پھۄکھ آسَن نہٕ تِم دیٛاناوان کِہیٖنۍ تہِ کٲنٛسہِ اَتہِ، اور ترٛیٚیِم بَدشگوٗنی آسَن نہٕ دِوان کِہیٖنۍ. وٕچھِو وۄنۍ آز چھُنہ گژھان ہُہ کاٹرایزیشَن چھِنہ کَران، سُہ چھُنہ آسان مطلب سُہ تہٕ سُہ تہِ چھُ آسان اَکہِ اعتبار، سُہ چھُنہٕ زال، سُہ تہِ چھُ زالٲنی، چھُنا زالان چھُ سُہ. یہِ چھُنہٕ ناجٲیِز کیٚنٛہہ، یہِ چھُ جٲیِز، مطلب یہِ ہیٚکہِ کٔرِتھ، لیکِن بہتر کیٛاہ چھُ اَمہِ نِش بَچُن؟ یہِ چھُ تَوَکُلٕچ لٮ۪وَل. یِتھَے پٲٹھۍ پھۄکھ دیٛاناوُن کٲنٛسہِ اَتہِ، تُہۍ چھُو زَن مولوی صٲبَس وَنان اَسہِ دِیِو حظ پھۄکھ، یہِ چھےٚ جٲیِز کِنہٕ ناجٲیِز؟ اگر سُہ پَرِ قرآن حدیٖثَس مُطٲبِق دعا، یہِ چھُ جٲیِز، لیکِن تَوَکُلٕچ لٮ۪وَل کیٛاہ چھِ؟ یہِ گوٚژھ نہٕ دیٛاناوُن کٲنٛسہِ اَتہِ پھۄکھ، پانَے گژھِ دیُن. کیٛاہ گژھِ دیُن؟ پانَے. اور ترٛیٚیِم کیٛاہ چھُ؟ ترٛیٚیِم گوٚو یِہوٚے بَدشگوٗنی چھِ حرام، یہِ چھَنہٕ جٲیِز کُنی صوٗرتَس منٛز، یہِ چھَنہٕ جٲیِز. مُسلمان گژھِ نہٕ آسُن وہمی، مطلب یہِ چھُ فار اٮ۪کزامپٕل یہِ چھُ أمِس چھُ نیرُن اِنٹَروِو دِنہٕ خٲطرٕ کٲنٛسہِ، اور اَتہِ ووٚن کٲنٛسہِ بیٚیِس نَفرَس یا ہا درٛاو فَلٲنۍ فیل، تٔمۍ ووٚن بیٚیِس کٲنٛسہِ مُتعلِق، ہُمۍ ووٚن بَس آز گوس بہٕ فیل، مےٚ ہَسا بوٗز فیلٕچ آواز ہَسا گٔے مےٚ کَتھ منٛز کَنَس منٛز. تۄہہِ چھِ سَمٕجھ یِوان؟ یِتھٕے یہِ چھُ آمُت اَسے ہُمَن ہِنٛد ہِندوٗزَن ہِنٛدۍ پٮ۪ٹھ یا باقٕے عربَس منٛز اوس یہِ چیٖز آسان. گوٚو یہِ چھِ آسان، یہِ آسہِ نہٕ یہِ کَران کِہیٖنۍ تہِ. گوٚو پھۄکھ دیٛاناوُن، پھۄکھ دیٛاناوُن چھُ اَکھ بوٚڑ مَسلہٕ، چھُنا آز گژھان یہِ، أسۍ چھِ فوراً وَنان، مطلب یہِ چھُ سوال کَران، یہِ چھُ مےٚ واریاہَن جایَن کوٚرمُت، تۄہہِ تہِ کَرو سوال، مطلب تۄہہِ زَن تۄہہِ منٛز زَن آسہِ کانٛہہ بٮ۪مار، اللہ تعالیٰ بخشِن سارنٕے شِفا،
پتہٕ وَنہِ سُہ ہے مےٚ ؤنۍ سُہ وَنہِ مولوی صٲب پھۄکھ دِیِو حظ مےٚ، بہٕ دِمہٕ تٔمِس پھۄکھ، بہٕ پَرٕ سورت الفاتحہ، دِمَس کیٛاہ پھۄکھ. مان ژٕ نہٕ یہِ بیٚیہِ دۄہ مُفتی یعقوٗب صٲب یور، یہِ ؤنۍ تٔمِس مولوی صٲب یہِ چھُ بٮ۪مار، أمِس دِیِو پھۄکھ. تِمو تہِ دیُت پھۄکھ. تۄہہِ کٔمۍ سٕنٛدِ وِزِ روزیو زیادٕ یقیٖن فرق گژھِ؟ یعقوٗب صٲبٕنۍ وِزِ گژھِ نا. اور چھِ تہِ کیٛازِ تٔمِس چھِ تقوا وٲلۍ مُتقی، چھِ سُہ چھُ اَصٕل چیٖز چھُنا. لیکِن مَسلہٕ چھُ، گوٚو نہٕ تۄہہِ دِلُک تعلُق کٔمِس سۭتۍ؟ پھۄکھ دِنہٕ وٲلِس سۭتۍ. یِہوٚے چھُ اَتھ منٛز. گوٚو کُنہِ ساتہٕ ہیٚکہِ دیٛانٲیِتھ پھۄکھ، یا اگر اورَے مطلب مِثال کے طور پر بہٕ زَن یہِ بہٕ اورٕ بہٕ پَرٕ کیٚنٛہہ آیات، بہٕ دِمہٕ کٲنٛسہِ پھۄکھ لۄکٹِس بَچَس، اَتھ چھُنہٕ پَرواے. اورَے اگر کانٛہہ دِی، یا اگر کٲنٛسہِ خبرِ تُہۍ گٔژھِو تُہۍ دِیِو تٔمِس یورَے پھۄکھ، تٔمِس گٔژھ نہٕ اورٕ پیٚنۍ وَنٕنۍ کِہیٖنۍ تہِ ضٔروٗرت. لیکِن پَتہٕ بار بار طلب کَرُن ہے پھۄکھ دِیِو حظ، پھۄکھ دِیِو حظ، پھۄکھ دِیِو حظ، آو سَمٕجھ؟ یہِ چھُنہٕ اَصٕل چیٖز، یہِ چھُنہٕ اَصٕل چیٖز. یعنی أسۍ کَرو نہٕ، اَسہِ ہمیشہِ گژھِ درمیٲنی وَتھ اِختیار کَرٕنۍ. أسۍ دِمو سٲرسٕے ناجٲیِز قرار، یہِ نَسا چھُنہٕ جٲیزٕے، سُہ تہِ چھُنہٕ صحیح کَتھ. اور أسۍ دِمو بِلکُل یعنی پَتہٕ وَتھٕے ترٛاوو اَتھ یَلہٕ، یہِ تۄہہِ خۄش گژھیو ہاں، تہٕ سیٖکو سۭتۍ دِتو چوب یا کینٛہہ کٔرۍتو، تہٕ سُہ چھُ، سُہ تہِ چھُنہٕ صحیح، بٔلکہِ درمیٲنی وَتھ چھِ. پانَے گژھِ رۄبَس سۭتۍ تعلُق کَرُن قٲیِم، دُعا کَرُن بار بار رۄبَس، پھۄکھ دیُن پانَس، صُبحٕکۍ شامٕکۍ اَذکار پَرٕنۍ. لیکِن اگر کُنہِ ساتہٕ ضروٗرت أمِس باسے، چھُنا کٲنٛسہِ جِن اَژان پرٛٮ۪کَس، پَتہٕ چھُ أمِس جِن پٮ۪وان کَڑُن، یہِ چھُ گژھان کٔمِس نِش؟ یعقوٗب صٲبَس نِش گژھان. یِتھَے پٲٹھۍ چھُ گژھان بِلال بِن عبداللہ صٲبَس نِش چھُنا گژھان، حافِظہُم اللہ، چھُنا تِمَن نِش گژھان، یا یِتھَے پٲٹھۍ بیٚیہِ کٲنٛسہِ صٲبَس نِش، یَپٲرۍ تہِ آسیو تۄہہِ کانٛہہ. لیکِن گژھِ سُہ آسُن صحیح العقیٖدہ، نَتہٕ وَنیو سُہ کِرٛہِنۍ کۄکَر أنِو تہٕ سُہ ترٛٲیِن فَلٲنۍ جایہِ دۄسہِ پٮ۪ٹھ، سُہ چھُ باطِل نَفر. سَمجھ یِوان؟ گوٚو بہرحال، گوٚو اَسہِ کیٛاہ ووٚن ییٚتٮ۪ن؟ تِم شخص یِم حِساب تہٕ عذاب روٚستُے کَتھ منٛز جنتَس منٛز دٲخِل گژھن، تِم چھِ یِمَے یِمَن پَنٕنِس رۄبَس پٮ۪ٹھ پوٗرٕ تَوَکُل تہٕ بروسہٕ آسہِ. آوا سَمٕجھ؟ اور پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، ہر ساسَس سۭتۍ آسَن بیٚیہِ 77,000. یِمو 70,000 منٛز آسَن ہر ساسَس سۭتۍ کٔژ؟ بیٚیہِ 77,000. گوٚو یِم چھِ واریاہ. اور اگر وۄنۍ کٲنٛسہِ آسہِ آز تام پھۄکھ دیٛانومُت، سُہ زَن کَرِ أزکہِ پٮ۪ٹھ صحیح، تٔمِس آسہِ ہا نہٕ پَتہ. ٹھیٖک، أزکہِ پٮ۪ٹھَے گوٚو تٔمِس حِساب شروٗع اِنشاء اللہ تعالیٰ. أسۍ تھاوو اُمید کہِ اللہ تعالیٰ کَرِ اَسہِ تہِ سُہ چیٖز عطا. اور بیٛاکھ چیٖز تھٲیِو یاد، یہِ چھِ خۄش خبری سانہِ خٲطرٕ، وَنان الفقراء یسبقون الاغنیاء الی الجنة. جنتَس منٛز گژھن گۄڈٕ مالدارو برونٛٹھ غریٖب. کیٛاہ گژھن؟ غریٖب گژھن جنتَس منٛز. غریٖب مطلب یعنی غریٖب گٔے، أسۍ چھِنہٕ اِنشاء اللہ، اللہ تعالیٰ ہَن چھُ کوٚرمُت عطا واریاہ چیٖز چھُنا. اللہ تعالیٰ کٔرِن برکت عطا، اور یِم فقرا چھِ تِمَن تہِ کٔرِن خٲر عطا. گوٚو فقراہَن پَزِ بَڑٕ خۄش گژھُن، تِم گژھن جنتَس منٛز کیٛاہ؟ ہُمو برونٛٹھ. رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح مسلمس منٛز شِروایت، وَنان اِنَّ فقرا المہاجریٖن یسبقون الاغنیاء یوم القیامۃ الی الجنت بأربعین خریفن. یِم ہسا مہاجرو منٛز فقرا ٲسۍ، غریٖب ٲسۍ، تِم ہسا گژھن مالدارو کھۄتہٕ 40 ؤری برونٛٹھ کَتھ منٛز؟ جنتَس منٛز. اور بیٚیِس أکِس حدیٖثَس منٛز چھُ آمُت سُنن ترمذیَس منٛز کہِ یِم ہسا یِم فقرا چھِ، یِم گژھن مالدارو کھۄتہٕ 500 ؤری برونٛٹھ جنتَس منٛز. تَوَے چھُ آمُت عبدالرحمٰن بن عوفَس مُتعلِق تہِ کہِ رضی اللہ عنہُ، کہِ تِم کیٛاہ، تِمن آسن پَتہٕ ژھانٛڈان تَتہِ، تِم آسن وٕنہِ دِوان کیٛاہ پَنٕنِس مالَس حِساب. 500 ؤری پَتہٕ گژھن تِم دٲخِل، کیٛازِ تِمن اوس اللہ تعالیٰ ہن مال واریاہ کوٚرمُت عطا. گوٚو مال واریاہ آسُن عطا، یہِ تہِ چھُ کیٛاہ، اَتھ چھُ پَتہٕ حِساب أمِس. ثُمَّ لَتُسْأَلُنَّ یَوْمَئِذٍ عَنِ النَّعِيمِ. وَنان اَتھ مُتعلِق چھِ اکھ رِوایت، یہِ چھِ سِلسِلہ احادیٖث صحیحَس منٛز اَنان شیخ الوانی، یہِ چھُ مُستدرک حاکِمَس منٛز تہِ. وَنان رسول اللہ صلی اللہ علیہ وسلم فرمو، تۄہہِ چھوا پَتہ گۄڈنیُک جماعت کۄس گژھِ جنتَس منٛز دٲخِل؟ صحابو ووٚن اللہ تعالیٰ تہٕ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم چھِ زیادٕ زانان. فرمووُکھ فقراء المہاجریٖن، مہاجرو منٛز یِم کَم آسَن؟ فقرا. وَنان تِم گژھن جنت کِس دروازَس نِش، تہٕ تِم یُتھُے پَتہٕ دروازٕ کھُلاوان، اَسہِ چھِ پَتہ تِمَن خٲطرٕ کھُلاونہٕ آیہِ دروازٕ محمد رسول اللہ صلی اللہ علیہ وسلم. تِمَن وَنان جنتٕکۍ ہُم خازِن یِم تَتٮ۪ن آسَن دروازَس پٮ۪ٹھ، وَننَکھ اَوا قد ہُہ سِب تِم، تۄہہِ آو حِساب ہٮ۪نہٕ، تُہۍ کیٛاہ آیو جلدی، گۄڈنٮ۪تھٕے آیو تُہۍ. فیقولون، تِم وَنَکھ بے آی یہِ شے اِنو حاسب، اَسہِ کَتھ اوس حِساب، کَتھ یہِ آسہِ ہٮ۪نہٕ. وۄنۍ اِن نما کانت اَسیا فُنا علاوتِنا فی صبیٖل اللہ حتا مِتنا علا ذلک. اَسہِ آسہٕ تلوار آسان پھیٚکنٕے پٮ۪ٹھ، أسۍ گُزرے أتھۍ پٮ۪ٹھ، اَسہِ اوس نہٕ کانٛہہ مال دولت، اِسلیے أسۍ آے تَوَے جلدی جنتَس منٛز. آ سَمٕجھ تۄہہِ؟ گوٚو تَوَے چھُ اَکھ اِنسان گژھِ مال خرچاوُن رۄبہٕ سٕنٛدِ وَتہِ منٛز، تہٕ جٲیِز طٔریٖقَس منٛز، اَصٕل طٔریٖقَس منٛز. مطلب مِثال کے طور پر ییٚکیٛاہ یہِ مسجِد شیٖرو سَجٲوٕ تۄہہِ، کۭژاہ علاقہٕ آسَن تۄہہِ تِم ییٚتہِ نہٕ وٕنہِ مسجِدٕے آسہِ، تِم آسَن ٹیٖنہٕ مسجِد آسَن تۄہہِ. اگر تۄہہِ یِم رۄپیَس 10 لَچھ یا 8 لَچھ یا 5 لَچھ لٔگِو تۄہہِ یَتھ، اَتھ بَنہَن کٔژ زٕ مسجِد بَنہَن اَتھ لۄکچہِ لۄکچہِ، چھُنا. اَکھ اِنسان گژھِ آسُن مومِن چھُ آسان چالاک، دانا آسان، یہِ چھُنہٕ کیٛاہ اَکے واجہِ کِنۍ چھُ أمِس دۄیہِ لَٹہِ ژوٚپ لَگان، اِسلیے باقٕیَن چھِ نصیٖحت کَرٕنۍ. تۄہہِ چھو ذِمہٕ دٲری یَتھ منٛز، یَتھ علاقَس منٛز گژھنہٕ یِم، یہِ چھُ گژھان پَتہٕ ہر کُنہِ جایہِ، مگر کوٗشِش چھِ أکِس اِنسانَس کَرٕنۍ، أسۍ گژھو نہٕ قیامتٕچ نِشٲنی بَنٕنۍ. آوا سَمٕجھ؟
تو گو بہرحال اس ول کی ما تو فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ تہ مز کس چھ سہ یمس پن وارثن ہند مال پنہ کھت زیادہ ٹوٹ چھ یمس پن وارثن ہند مال پنہ مال کھت کیا زیادہ ٹوٹ چھ صحابہ ون کس اس سہ شخص یمس وارثن ہند مال اس زیادہ ٹوٹ پنہ کھت فرمو ہو کہ نہیں تھی چھ نک خرچاوان چھ تھی زندگی مز کہین تہ پتہ یتھے تھی مران چھ کمن چھ مال تران وارثن اگر خرچے ہو سی اوسو پن کو تھی آسان زندگی بھر کران پنس وارث سندس مالس حفاظت اوا سمجھ گو بہرحال گو اشور فقرا یم آسان تم کیا گھن مالدارو کھت کہ روایت مز ژتجی وری اور کہ روایت مز کتہ پانچ ہت وری اتھے پہ بیا مسلہ سہ گو دخول اسات المؤمنین الجنہ اس وی مومن مز مومن آس لیکن کن سات غلطی آس گم گناہ کبیرہ آس گوت اور یم گھن جنتس مز داخل کن کہین گھن رب سندس مشیتس تحت اگر رب یس تو کرک جنتس مز داخل رب یس تو دیکھ سزا اللہ تعالیٰ دین نجات اور یمنی خطر سے سفارش خاص طور پر ہم باقی قسم سفارش نا تم کیا اگے ہو شفایت عزما پہ جنتس مز داخل گا سو سارے خطر لیکن خاص سفارش کمن خطر سے یمن خطر فرمو رسول اللہ صلی اللہ علیہ وسلم یہ میانہ امت مز گناہ گار آسان لیکن ات پہ گھس نت یہ کرن یعنی کھانا ترا ات پہ ولا وی تتہ کر پہ سفارش پرواہ نا چھنا ابن القیم رحمۃ اللہ علیہ ونان اس اللہ تعالیٰ ٹھے دینار کس ژورمس حصس پہ اتھ ٹٹان دنیا مز تمس متعلق سہ امنس مز روزان سہ دین سزا آخرتس مز کہین چھنا اگر کھانا ژور کر دینارک ژورم حصہ نی ژور دینارک کزم حصہ ژورم حصہ نی ژور ات پہ امس کیا ٹٹن ات یم اللہ تعالیٰ ہن فرمو اس دینارک ژورم حصہ نیو ژور امس ثنو اتھ ٹٹت تمس یہ اللہ تعالیٰ متعلق سہ روزان امنس مز سہ دین مے آخرتس مز سزا کہین تہ ٹھیک کم چھ امچ گارنٹی دسمس ٹھیک چھا اللہ تعالیٰ اس سے اللہ تعالیٰ عہد کھانا ہیوتمت ثہ دکھنا سزا کہین اس منگو ربس گو اخ انسان گھن زہین تہ جری لاگن یم جری لوگ نا گنہن پہ امس کر معاف پتہ اللہ تعالیٰ اس مجاہر بنو پوتس آو سمجھ گو غرض یعنی اس امید سے تھوین گناہ گھس پہ توبہ کرن امید تھوین کہ اللہ تعالیٰ کر توبہ قبول لیکن جری گھس نہ بنن یہ ون پتہ کر اکسی پہ تکی یہ پتہ شیطان سن دھوکہ امس آسان اور ستم چیز سہ گو آخر من یدخل الجنہ آخری نفر اس جنتس مز داخل گھس اس ونو تا اول وہ آخری نفر ات متعلق مختلف روایت آمز متفق علیہ اخ روایت ونا رسول اللہ صلی اللہ علیہ وسلم فرمو بہ ہسا زانان سہ شخص اس آخری نفر نار مز نیر سہ آخری نفر اور جنتس مز گھس آخری نفر سہ کیا داخل اور پتہ فرمو رسول اللہ صلی اللہ علیہ وسلم اخ نفر ہسا آس نیر کھکرے کھکرے جہنم مز اور امہ پتہ فرمائے امس اللہ تعالیٰ گوڑ آمت بیس روایت مز یہ ون بہ گھس اے اللہ بہ گھس کیا ہوت کلس تان اللہ تعالیٰ سنس نہیں جنتس مز داخل کرن فرمایس اللہ تعالیٰ گھس ات پہ آن جنتک درواز بوزن یہ ون بہ دم ہاں کیا جنت کس دروازس تان نظر اللہ تعالیٰ فرمایس نیر ٹھیک یہ ون پتہ بہ گھس ہا کیا اور داخل اللہ تعالیٰ فرمایس نیر گھس گھس جنتس مز یس گھس اتھی تمس برت بوزن یہ جنت سہ یہ واپس سہ ون اے اللہ اتھے اچھن جائے اللہ تعالیٰ فرمایس نیر سا ٹھے گو یوتہ دنیا اخ یوتہ جائے جنتس مز بیم کو دہ گن یہ پلانٹ چھنا سوری یعنی یہ دہ گن گئی سے جنتس مز ولا یہ نفر چھنا یہ ون اے اللہ ثے بادشاہ چھ تک مے سک مذاق کران یہ ہم صحیح متفقن علیہ روایتس مز ونا اللہ یہ رسول اللہ صلی اللہ علیہ وسلم تروا امہ سات مسکراہٹ پوتس یل دمو یہ کور اور صحابہ ون یا رسول اللہ صلی اللہ علیہ وسلم تہ کیاز تروا مسکراہٹ فرمو اللہ تعالیٰ تروا امہ سات مسکراہٹ پتہ ابن مسعود اس نا یہ حدیث کران بیان سہ تہ امہ وز کیا ترا مسکراہٹ سہ ونان کیازِ امہ سات رسول اللہ صلی اللہ علیہ وسلم مسکراہٹ ترمز گو غرض یہ آخری شخص اس جنتس مز داخل گھس امس دہن دنیا ہن برابر کیا جنتس مز جائے وہ اس گوڈنک شخص آس یا باقی شخص آن تک کتہ جائے اخ کل اس جنتس مز آس اگر اک تیز رفتار گر سوارس پہ گرس پہ کھسنا نفر تمس لگن ستتھ وری اکس کل کس سائس تل پکنس کتہ وری ستتھ وری دنیا کی اعتبار گو یوتہ اکوئی کل وچن کتھی کہ جنت کوتاہ بوڑ تو انشاء اللہ تعالیٰ سہ وچھو نا پہ تم نعمت کیا کیا اور اٹھم چیز اس ات مز ات مز یعنی جنتس کس داخل گھن مز سہ گو الذین دخلوا الجنہ قبل یوم القیامۃ تم لوک یم جنتس مز قیامت برٹھی داخل گھن تم کم چھ کس کس چھ گومت جنتس مز قیامت برٹھی داخل آدم علیہ الصلاۃ والسلام تک مجھ اختلاف اصلی سہ سوئی جنت کن سہ دنیا مز کم بیم باغ لیکن زیادہ صحیح قول کہ سہ کس سوئی جنت اس لیے آدم علیہ الصلوۃ والسلام گوڈے گومت جنتس مز داخل اور بیٚیہِ حوا علیہ الصلوۃ والسلام دوٚیِم بیٚیہِ کُس چھُ بیٚیہِ محمد الرسول اللہ صلی اللہ علیہ وسلم گٔے نا تور معاینہٕ کرنہٕ خٲطرٕ اور بیٚیہِ گٔے ترٛیٚیِم شُہدا
یم شہید گژھن اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، تِم کیٛاہ گژھن جنتَس منٛز، تِہُنٛد روح چھُ یِوان پَتہٕ سبٕز پٔرِندَن منٛز ترٛاونہٕ اور تِم چھِ جنتَس منٛز پَتہٕ سیر آسان کَران. گوٚو یِم چھِ تِم یِم جنتَس منٛز قیامتہٕ برونٛٹھٕے داخِل گژھان، یِم چھِ تَتہِ لُطف اَندوز گژھان، یعنی شہی شُہدہَن متعلق یُس آمُت چھُ، سَمجھ چھےٚ یِوان. گوٚو یہِ اوس اَسہِ کَتھ متعلق، یعنی دخول الجنت، جنتَس منٛز کِتھ پٲٹھۍ کَمہِ قٕسمٕچ کِتھ پٲٹھۍ گژھِ، کینٛہہ گژھن سُفٲرِشہِ ذٔریعہٕ، کانٛہہ سُفٲرِش چھِ اَسہِ سارنٕے ضوٚرَتھ تہٕ باقٕے چیٖز وٕچھ اَسہِ اَتھ منٛز. اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ من ہُم اصحاب الجنت، یُتھُے کَرو کِنہٕ بہٕ کَرو بیٚیِس پٮ۪ٹھ وَنان اصحاب الجنت کَم چھِ، یعنی جنتی کَم چھِ، تِمَن منٛز کَم کَم کالٹیٖز چھِ، جنتِیَن منٛز کَم کَم کالٹیٖز گژھن آسٕنۍ. بہٕ وَنہٕ تۄہہِ ٲخری چیٖز اور باقٕے وٕچھو پَتہٕ أسۍ ییٚلہِ أسۍ بیٛاکھ پرٛوگرام کَرو، چھُنا ٹھیٖک؟ تَمہِ دۄہ چھُ مَزٕدار پرٛوگرام، تَمہِ دۄہ چھِ وٕچھِنۍ کیٛاہ آسہِ نعمتہٕ جنتَس منٛز کَم کَم لُطف اَندوز چیٖز چھِ. یعنی اِبن القیم چھُ کَران ذِکِر، وَنان چھُ اَکھ باب گَنا حادی الارواحَس منٛز، وَنان فی توحدِ طریٖقِ الجنہ و انہُ لیس لہا الا طریق واحد، کہِ جنتٕچ وَتھ ہسا چھِ اَکھ اور اَکہِ بغٲر چھَنہٕ جنتَس کٕہٕنۍ تہِ وَتھ، اَکٕے وَتھ چھےٚ کوکُن جنت. اَتھ پٮ۪ٹھ چھِ تَمام پیغمبرَن ہُنٛد اِتفاق گۄڈنِکۍ پٮ۪ٹھ ٲخری سٕتانۍ. تَوَے چھُ اللہُ تعالیٰ ییٚلہِ جنتٕچ وَتھ چھُ اللہُ تعالیٰ ذِکِر کَران، ییٚلہِ ہِدایتٕچ وَتھ چھُ ذِکِر کَران، سُہ چھُ کَران اَکھ، اور ییٚلہِ گُمرٲہی ہِنٛز ذِکِر چھُ کَران، تَتھ چھُ کَران کیٛاہ واریاہ. اللہ تعالیٰ فرماوان و اَن ہیدا سِراتی مُستقیٖمَن، یہِ ہسا چھو میٲنۍ سِز وَتھ، فَتَّبِعُوهُ، اَمچی اِتِبا کٔرِو، وَلَا تَتَّبِعُوا السُبُلَ فَتَفَرَّقَ بِكُمْ عَن سَبِيلِهِ، باقیَن وَتَن ہِنٛز اِتِبا نَسا کٔرۍزیو نہٕ، تِم ڈالنو أمِس ہِنٛزِ وَتہِ نِش. گوٚو جنتَس گژھنٕچ چھِ اَکھ وَتھ، سۄ کیٛاہ چھِ؟ اللہُ تعالیٰ سٕنٛز اِطاعت اور محمد الرسول اللہ صلی اللہُ علیہ سٕنٛز اِطاعت، پنٛنِس پنٛنِس پیغمبر سٕنٛز اِطاعت. لیکِن ییٚلہِ اللہُ تعالیٰ ہن مبعوث کوٚر محمد الرسول اللہ صلی اللہُ علیہ وسلم، تیٚلہِ چھِ فالو کَرٕنۍ تِمَے أسۍ. یِہوٚے چھِ جنتٕچ کیٛاہ اَکھ وَتھ، سُہ کیٛاہ گوٚو؟ سُہ گٔے یِہوٚے وَتھ یۄس ییٚمِچ رہنمٲیی کَرنہٕ خٲطرٕ آیہِ رسول اللہ صلی اللہُ علیہ وسلم. گوٚو یہِ چھُ مُختصرَن اَسہِ یاد تھاوُن اور یاد گژھِ تھاوُن. أسۍ چھِ وَنان جنتٕچ وَتھ ہَسا چھِ اَکھ، یہِ ہَسا چھِ اَکٕے، باقٕے ہَسا چھِ ہُم تِم ڈالنو. اَتٮ۪ن کَم چھِ مُراد؟ سٲری اہلُ سُنہ وَل جماع، حنفی، شافعی، مالکی، حنبلی، اہل الحدیٖث، یِم تہِ کیٛاہ آسَن اِطاعت کَرنہٕ وٲلۍ اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم. اور یُس کُفرَس پٮ۪ٹھ آسہِ، شِرک کَران آسہِ، اللہ تعالیٰ ہَس بغٲر باقٕیَن ناد آسہِ لایان، سُہ چھُنہٕ اَتھ منٛز یِوان کِہیٖنۍ تہِ، سُہ گژھِ کِہیٖنۍ، سُہ روزِ ہمیشہِ کَتھ منٛز جہنَمَس منٛز، اگر تٔمِس کُفرَس سۭتۍ تہٕ شِرکَسٕے پٮ۪ٹھ موت آو، چاہے سُہ پَتہٕ کُنہِ تہِ جماعتَس تہٕ کُنہِ تہِ فِرقَس سۭتۍ تعلُق ٲسۍ تَن تھاوان. لیکِن اگر أمۍ اِطاعت کٔر اللہ تعالیٰ سٕنٛز، أمۍ کٔر اِطاعت رسول اللہ صلی اللہُ علیہ وسلمَن ہٕنٛز، چاہے یہِ کُنہِ تہِ فِرقَس تہٕ جماعتَس سۭتۍ تعلُق ٲسۍ تَن تھاوان، ایٖمان آسٮ۪س، عملِ صالحہ آسنَس، شِرک آسہِ نہٕ کَران کِہیٖنۍ تہِ، یہِ چھُ اِنشاء اللہُ تعالیٰ کَمو منٛزٕ جنتِیو أنٛدرٕ آو سَمٕجھ. باقٕے روٗدۍ پَتہٕ لۄکٕٹۍ لۄکٕٹۍ اِختِلاف چھِنہ اَسہِ پَتہٕ روزان پوٚتُس، اَتھٕ کَتٮ۪ن گَنٛڈو، رفلہِ دین چھا کَرُن کِنہٕ کِہیٖنۍ تہِ، تِم اِختِلاف چھِ روٗدمٕتۍ پَتہٕ پٮ۪ٹھ، اگر چھِ أسۍ کَران چھِ رفلہِ دین اور صحیح احادیٖثو سۭتۍ چھُ ثابت، چھُنا؟ یِتھَے پٲٹھۍ سورت الفاتحہ چھِ أسۍ اِمامَس پَتہٕ کَنۍ پَران، سُہ تہِ چھُ صحیح احادیٖثو سۭتۍ ثابت. لیکِن بیٚیِس وَنو نہٕ أسۍ أتھۍ یوت بُنیادَس پٮ۪ٹھ کہِ ژٕ چھُکھ دارِ اِسلام منٛزٕے نٮ۪بَر یا ژٕ نَسا چھُکھ نہٕ اہلُ سُنہ وَل جماعتَس منٛز یِوان کِہیٖنۍ تہِ، یہِ چھُنہٕ اَصٕل طریٖقہٕ. اَتھ منٛز چھُ یعنی اگر عقیٖدَس منٛز اِختِلاف، سُہ چھُ بِلکُل، تَتھ منٛز چھُنہٕ کانٛہہ تہِ کَمپرومایز. دوٚیِم گوٚو یِمنٕے منٛز لۄکٹٮ۪ن لۄکٹٮ۪ن مَسایلَن منٛز، أسۍ چھِ آز وٕچھان آز چھُ سوشَل میٖڈیا اَمے سۭتۍ بٔرِتھ، اور ماننہٕ خٲطرٕ تہِ چھُنہٕ تَیار آسان کِہیٖنۍ. اَتہِ چھُ ای ہو یِوان أکِس اِنسانَس، سوشَل میٖڈیاہَس پٮ۪ٹھ کیٛاہ چھُ یِوان، بَس بہٕ کیٛازِ مانہٕ أمۍ سُنٛد؟ ییٚلہِ أمِس لایِک 10-15 آیہِ بۄنہٕ کَنۍ، بیٚیہِ ماشاء اللہ تہِ لَگووَس بۄنہٕ کَنۍ، یہِ چھُ وَنان وۄنۍ بَنہِ نہٕ رُجوٗع کَرُن کِہیٖنۍ تہِ، اگر ہَسا مےٚ پَنٕنہِ ہَن ترٛٲو تہٕ وۄنۍ کیٛاہ جواب دِمہٕ بہٕ یِمَن؟ آ سَمجھ. گوٚو کُنہِ ساتہٕ چھُ أمِس یہِ تہِ پَتہٕ ٹھوٚر بَنان، گوٚو اَتہِ چھُنہٕ اَندان، اَتھ پٮ۪ٹھ مُناظرٕ کٔرِتھ تُہۍ سوشَل میٖڈیاہَس پٮ۪ٹھ، اَتہِ چھُنہٕ اَندان کِہیٖنۍ تہِ. گوٚو بہرحال اِنشاء اللہُ تعالیٰ، ییٚلہِ أسۍ وۄنۍ مےٚ تھوٚمو تۄہہِ بیٚیِس پرٛوگرامَس کیٛاہ گۄڈنٮ۪تھٕے ؤنِتھ، اِنشاء اللہ یعنی یہِ روٗد نہ پرٛوگرام اِنکَمپٕلیٖٹ، کیٛازِ اَتھ لَگہِ نہٕ ٹایم، تُہۍ تھٔکِو پَتہٕ روزِ نہٕ یاد کِہیٖنۍ تہِ. سُہ وٕچھو أسۍ تَتھ منٛز کہِ یِم کَم چھِ اصحاب الجنہ، یِم چھِ جنتی، یِم چھِ تِمَن کَم کَم صِفات چھِ یِم قُرآنَس منٛز آمٕتۍ چھِ یا احادیٖثَن منٛز آمٕتۍ چھِ، اور پَتہٕ وٕچھو أسۍ جنتَس منٛز کَم کَم نعمتہٕ چھِ، تَمیُک تہِ کَرو أسۍ مُختصر تذکرٕ، تہٕ ییٖژاہ ہن چھِ کٲفی اِنشاء اللہُ تعالیٰ. تہٕ اللہُ تعالیٰ ہَس مَگو دُعا اللہُ تعالیٰ دِنۍ سَمجھنُک توفیٖق، اللہُ تعالیٰ دِنۍ عمل کَرنُک توفیٖق، اللہُ تعالیٰ ہَس مَگو دُعا اے اللہ یِم تہِ پَتھ کُن گُزریمٕتۍ چھِ، اے اللہ تِمَن کَر مغفرت عطا، اے اللہ جنت الفردوس کوٚرُکھ عطا، اے اللہ نبی صلی اللہ علیہ وسلمَن ہٕنٛز شفاعت کَرُکھ نصیٖب، اے اللہ اَسہِ تہِ کٔرِزِ تِہِنٛز شفاعت نصیٖب، اے اللہ اَسہِ دِ نبی صلی اللہُ علیہ وسلمَن سۭتۍ محبت کَرنُک توفیٖق، اے اللہ تِہِنٛدِس طٔریٖقَس پٮ۪ٹھ تہِ پَکنُک توفیٖق، اے اللہ صحابَن سۭتۍ تہِ محبت کَرنُک توفیٖق، اے اللہ تِہِنٛدِس طٔریٖقَس پٮ۪ٹھ تہِ پَکنُک توفیٖق، اے اللہ یُس تہِ بیمار چھُ
یت مجلس مز یا یت گامس مز اے اللہ سارنی بخش شفا اے اللہ شفا کامل کرو خطا شفا عاجل کرو خطا اے اللہ یس تو بیمار ہسپتالن مز اگر کھانا بیمار اللہ تمن تہ بخش شفا اے اللہ بے اولاد اے اللہ اولاد صالح کرو خطا اے اللہ یمن اولاد دتمت اے اللہ تمن کر حفاظت عطا اے اللہ تمن کر ہدایت عطا اللہ سارنی کر ہدایت عطا اے اللہ سارنی کر حفاظت عطا اے اللہ اس دی قرآن و سنت سمجھ نک توفیق اے اللہ پر دی عمل کرنک توفیق اے اللہ باقی تہ واتن نک توفیق اے اللہ اسے اس سن کھان چیز بوز اے اللہ یہ بنائے سانہ خطر جنت مز داخل گھنک سبب اے اللہ جہنم کی نار نش دیز نجات اللہ سارنی کر نبی صلی اللہ علیہ وسلم شفاعت نصیب اللہ سارنی کر نبی صلی اللہ علیہ وسلم شفاعت نصیب تو بیس اس پروگرام کران انتظامیہ کمیٹی یہ اللہ تعالیٰ منگو دعا اللہ تعالیٰ کرن یمن تہ خیر دارین عطا یمن کرن ات عمل مز اخلاص عطا بروٹ کن تہ دین اللہ تعالیٰ اس پروگرام کرنک توفیق بی دین اس اللہ تعالیٰ پان ون محبت کرنک توفیق پان ون دین اللہ تعالیٰ اتحاد تو اتفاق سان روزنک توفیق اقول هذا واستغفر الله لی ولکم آی آی سی ایس چھو تہ چاڈورس مزہ انسچوٹ حس یہ پران چھو درسگاہ کشیر پہ تک چھس بہت پرناوان یونس صوب تہ پرناوان بیس پرناوان ندیم صوب تہ پرناوان بیس شہزاد صوب پرناوان بیس پرناوان پرویز صوب پال صوب بیس پرناوان جاوید صوب چھ جاوید صوب تہ یپری بسان بیس ابو فوزان بیس ہاں مشید ما گھس کھان گھسن بیس کس عبدالرشید صوب پرناوان بیس واریاہ پرناوان گو بہرحال تک واریاہ پرناوان اور بیس یہ جمیتس تحت تو اور گھسن کیا پن بچہ ان چھنا سیودی کتھا یہ ہچو یہ پارو تو تیل ہوں پہ باقی تین واتن سن دعوت علمس پہ مبنی آ سمجھ تہوار کس کس پران لکٹو مزہ ہاں پران گھنٹ تور نزدیک دور وسان بیس کچھ پران وہ کس کس کرتے ایڈمشن کرنا آتوار دہ گھن اور بیس لکٹن خطر تمو ترومت ون کھانا ون مجھے بوڑھ یہ چیز سمجھ کہین دہ وہرین خطر تھی الگ دہ کہہ وہریم آنا کس کس کر ایڈمشن ہوں ونانس نہ بہ کر کہین کس کس کر یہ نہ اس نا ونانس مطلب مے ون کس کس کر ایڈمشن ساری نا کہ ات تلو تھوت کرکھ کور ایڈمشن تتنا اتر کیا پہ شیطان أکس انسانس ون نا بیس کس کر تھی کرو نا ایڈمشن تھی کتو روزان تھی حسے کہ لکٹ لکٹ کت روزان آ تو یہ پیرنٹس کتنا کرو ایڈمشن تت کیا درسگاہ آ درسگاہ یہ کتنے بچہ درسگاہ تی درسگاہ یا درسگاہ تن یہ تھی پرنا ٹھیک سجاد صوب تھی پرنا کلیا فارغ تک مز تر پارٹسپیٹ انشاء اللہ تو ان سر کہ ضرورت کا تک مز تعاون سہ کرو اور خاص طور پر پن بچہ سوجو سی بوڑھ تعاون نت گو بلیا سہ کیا تیل ما پکی دعوت بروٹ کن یل محنت کرو لکٹن خاص طور پر زیادہ پہم یون اور بڑین تین علم حاصل کرنے خطر کھانسی ہز قید آن کن تی وز ہاں انسان علم حاصل کر ٹھیک ہے یت کرو تور آئی آئی سی ایس یت کیا فائدہ حاصل نت واتن فائدہ اگر تہوی باسان تہ مجھے صلاحیت تھی پرنو چھنا تیل ما لال چوک پہ اشبر پہ ما تیل کس نفرس یا گاندربل پہ بیس نفرس یل تہوی مجھ صلاحیت آس أڑی تلان یت پہ بٹ مال بہرحال کن نت کن جائے گھن چھنا اس وانا کہ باقی انسٹیوٹن مہ گھو کہین لیکن اس تھی نزدیک ات پہ حوصلہ افزائی گھان بیس زنوک تم زنوک نا ہن جن پی مطلب تم تلاما ہو مز لیکن امس پہ نظر آسان یہ ہوں رٹت کیا کران تو گو بہرحال اور گھن ایڈمشن گھس کر انشاء اللہ تعالیٰ کس کس کرو ایڈمشن تر ات تھوت تھوت پہن تھی تلا انگج تھوت چھنا ام سی وو کور واد مسجد مزہ واد کران یہ تھی زن بتھ ون ون گو بہرحال یہاں کافی ان شاء اللہ ایڈمشن کرزو تھی تیت پہ یہ تک حوصلہ افزائی بیس دور پہ تو امہ سی وات فائدہ ان شاء اللہ یہ کافی باقی وچو ان شاء اللہ تعالیٰ ان ولس وقت مز اقول هذا واستغفر الله لی ولکم